الحمد لله الذي وحده، والصلاة والسلام على من لا نبي بعده. عن ابن عباس رضي الله تعالى عنهما أن رسول الله صلى الله عليه وسلم بعث معاذا رضي الله تعالى عنه إلى اليمن، فقال: إنك تأتي قوما أهل كتاب، فادعوهم إلى شهادة أن لا إله إلا الله وأن محمدا رسول الله صلى الله عليه، فإنهم أطاعوا لذلك فأعلمهم أن الله قد فرض عليهم 5 صلوات في اليوم والليلة، فإنهم أطاعوا لذلك فأعلمهم أن الله قد فرض عليهم صدقة تؤخذ من أغنيائهم فترد على فقرائهم، فإنهم أطاعوا لذلك فإياك وكرائم أموالهم، واتق دعوة المظلوم فإنه ليس بينها وبين الله حجاب. متفق عليه. محترم برادران، السلام عليكم ورحمة الله وبركاته. شروع کرنے برو رب درود برزات نبی رحمت صلی اللہ علیہ وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدني علما. آمين يا رب العالمين. آج درس حديث للسلسلة اسمها سوچ میں، چونکہ ماہ مبارک چھ ونکس چلتی ایام چلان تو ونکس آسان انسان بڑ سن ٹیمپو بڑ ہائی آسان اللہ تعالیٰ سن وتہ مز خرچ کرن تو آسان عمومی طور، حالانکہ یہ شرط کی کہ ماہ رمضان سی مزی زکات دن، مگر انسان عمومی مزاج بنو چونکہ یعنی ہر نیک عمل اک بے انتہا ثواب ملان، بے انتہا ثواب ملان، یعنی یتھ نہ کانہہ گنتی تیوتہ ثواب، اس لیے انسان کوشش کران یت ماہ مبارکس مز زکات دن. توہ کن زکات کس بارس مز تسان زان یت ماہ مبارکس مز زیادہ بہ نسبت باقین رتن، تو توہ کن سوچ میں مختصر کرو یہ کت تاکہ اس روز اخ آئیڈیا کہ یو زن یہ تریم رکن سون تریم رکن زن بہ کر تو یاد دہنی یت قبل اس کے دسس بہ ڈائریکٹ کہ حضرت علیہ الصلوۃ والسلام حدیث جبریل سو تبھی یت سیدنا عمر فاروق رضی اللہ تعالیٰ مکرائے بیچ بیچ پتہ ابو ہریرہ تہ بیٚیہِ ابو سعید خدری تہِ، بہرحال عبداللہ بن عمر رضی اللہ تعالیٰ عنہ چھُ پنٛنِس والد محترمس نِش روایت کران کہ أسۍ ٲسۍ اکہِ لٹہِ بِہِتھ پیٚٹھِس نبی صلی اللہ علیہ وسلمن ہِنٛدِس تِہنٛزِ محفِل منٛز، اللہ اکبر ہاں شمی محفِل چھُ میون نبی صلی اللہ علیہ وسلم، کیٛاہ محفِل آسہِ، اللہ اللہ یا رب، تَمہِ کِس أکِس جلکہِ پٮ۪ٹھ گژھن أسۍ پروان گژھان. بہرحال اَتھ حدیٖثَس چھِ دَپان، ویسے یُس یہِ بیان کَرٕ بہٕ اَکھ ٹُکرٕ، اَتھ چھِ حدیٖث جبریل دَپان، تہٕ حدیٖث جبریلَس چھِ سۄنتَس منٛز سۄے اہمیت یۄس زَن سورہ فاتحَس قۄرانہِ پاکٕچ، قۄرانہِ پاکَس منٛز چھِ، یعنی قۄرانہِ پاکَس منٛز کیٛاہ چھِ دَپان سورہ فاتحَس اُم الکِتاب، یِتھَے کٔنۍ چھِ سۄنتَس منٛز سُنت سُنت نبی صلی اللہ علیہ وسلمَس منٛز حدیٖث جبریلَس دَپان اُم سُنہ، یعنی یہِ چھُ لٔٹھِس نبی صلی اللہ علیہ وسلم حیاتِ مُبارکَس کِس ٲخرَس پٮ۪ٹھ تقریٖباً جبریل امیٖن علیہ السلام آمُت رِکیپ کَرنہٕ، پوٗرٕ دیٖن رِوایز کَرنہٕ، رِکیپ کَرنہٕ سوال و جواب کِس صوٗرتَس منٛز، تِم چھِ سوال گژھان کٲنٛسہِ فرمان حضرت عمر فاروق اَکھ سفید پوش شخص، اِنتِہٲیی سفید لٲگِتھ، چِٹہٕ سفید لٲگِتھ، ریش اِنتِہٲیی کرٛہُن، تٔمِس پٮ۪ٹھ ٲسۍ نہٕ سفرٕکۍ آثار تہِ کِہیٖنۍ، اَسہِ منٛز اوس نہٕ کانٛہہ زانان تہِ تٔمِس، اَسہِ دوٚپ یہِ کُس نفر آو سیوٚدُے ییٚتٮ۪ن ٹٲٹھِس نبی سٕنٛز گژھن صلی اللہ علیہ وسلم بِہِتھ، تِہنٛدٮ۪ن زانوٕے مُبارکَن سۭتۍ لَگٲوِتھ پَنٕنۍ زانو، تِہنٛدٮ۪ن رانہِ مُبارکَن پٮ۪ٹھ تھٲیِتھ پَنٕنۍ اَتھٕ، کُنہِ رِوا أکِس رِوایتہِ منٛز چھُ آمُت تٔمۍ تھٲے تٔمۍ تھٲے تٔمۍ شخصَن پنٛنٮ۪ن رانَن پٮ۪ٹھ. بہرحال یہِ چھُ پَتہٕ سوال کَران کہِ یہِ چھُ پرٛژھان یا محمد صلی اللہ علیہ وسلم، عمر فاروق چھُ أتی حٲران گژھان یہِ کُس شخصا چھُ یُس زَن سٲنِس نبیَس ناو ہٮ۪تھ چھُ پُکاران، تہِ ما آسہِ عادت، ما آسہِ یا رسول اللہ تہٕ یا نبی اللہ کٔرِتھ کَتھ کَران صلی اللہ علیہ وسلم پُکاران. پہلا سوال اخبرنی عن الاسلام، گۄڈنیُک سوال چھُ مےٚ فرمٲیِو حظ اِسلام کیٛاہ گوٚو، یہِ چھُ کیٛاہ، یہِ چھُ پوٗرٕ دیٖنُک نِچوڑ پیش یِوان کَرنہٕ، فرمو تٲٹھۍ تٔمِس وسلم الاسلام، اِسلام چھُ یہِ ان تشہد اللہ الہ الا اللہ، کہِ ژٕ دِکھ شہادت کہِ اللہ تعالیٰ ہَس باز چھُنہٕ معبوٗد برحق وَنہِ نہ محمد رسول اللہ وسلم، بیٚیہِ یہِ کہِ محمد چھُ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم، گٔے گۄڈنیُک رُکُن.
گۄڈنِچ رُکُن یعنی گۄڈنیُک رُکُن چھُ شہادت، شہادتین، اقرار شہادتین، دِلہٕ سۭتۍ تہِ مانُن، زبانہِ سۭتۍ تہِ اقرار، تہٕ اعمالو سۭتۍ اَمیُک ثبوٗت دیُن. ہا ترٛنوے چیٖز، دِلہٕ سۭتۍ مانُن، تصدیٖق دِلہٕ سۭتۍ، زبانہِ سۭتۍ اقرار، تہٕ اعمالو سۭتۍ اَمیُک ثبوٗت دیُن. اچھا، وۄنۍ اَن تُہی مصلاح، بیٚیہِ چھُ دوٚیِم اِسلامَس منٛز دوٚیِم رُکُن یہِ کہِ ژٕ کَرَکھ نٮ۪ماز قایِم، وۄنۍ اَن تُہ تہِ زکات، بیٚیہِ یہِ کہِ ژٕ دِکھ زکات، ظٲہِر چھُ زکات تٔمِس سۭتۍ یُس صاحبِ نِصاب آسہِ، وۄنۍ اَن تصوٗم رمضان، یہِ چھُ چَلان ژوٗرِم رُکُن یَتھ منٛز أسۍ چَلان چھِ، بیٚیہِ یہِ کہِ ژٕ تھاوَکھ ماہِ رمضانٕکۍ روزٕ، وۄنۍ اَن تحجل بیت استطاع الیہ سبیلا، بیٚیہِ یہِ کہِ ژٕ کَرَکھ حج بیت اللہ، اگر ژےٚ استطاعت چھی، ژےٚ مالی تہٕ نفسی استطاعت چھے، ژٕ گژھ تیٚلہِ حج کَرنہِ. اوکم تعالیٰ علیہ الصلوۃ والسلام. یہِ چھُ حدیث جبریل. ٹٲٹھِس نبیَس ٲس نہٕ پَتہ مےٚ کُس چھُ سایل کُس، ٲخرَس پٮ۪ٹھ چھُ ٹٲٹھِس نبیَس تَران تٔمِس آسان، بہرحال سُہ چھُ وۄنۍ طویٖل، بہٕ ہٮ۪کہٕ نہٕ اَتھ منٛز گٔژھِتھ کیٚنٛہہ. یَتھ منٛز چھُ ٹوٹھ أمِس ٲسٕم اَسہِ تاربہٕ یِتھ کٔنۍ عام فام الفاظَن منٛز پانٛژھ آیڈٮ۪نٹِٹیٖز أکِس مُسلمان سٕنٛز بیان کَران، یعنی پانٛژھ آیڈٮ۪نٹِٹی کارڈ گژھن، یِمو پانٛژو بغٲر چھُ أکِس مُسلمان سُنٛد مُسلمان آسُن محال. یعنی یہِ چھُنہٕ، تٔمِس پَزِ مُسلمانَس پَنٕنۍ اِنٹراسپیکشَن کَرٕنۍ، بہٕ چھُسا تہِ اَکھ، یِتھ کٔنۍ أسۍ مِثال کے طور پر اَسہِ چھُ وَتہِ رُکاوان پُلسول آرمی وول، سُہ چھُ کارڈ چَک کَران، یِتھَے کٔنۍ ما کَرَن فرشتہٕ تہِ چَک، تَلا ہٲیِو تۄہہِ أسۍ قیامت کُن، تَلا ہٲیِو تُہۍ ہمارے پاس یہِ پانٛژھ کارڈ ہونے چاہے، تب جا کے ہم کو مُسلمانو کہِ زُمرے مےٚ رکھا جایگا شاید، واللہ عالم، نَتہٕ کینٛہہ، اللہ تعالیٰ کٔرِنۍ خیر. یِمو منٛز چھُ گۄڈنیُکُے شہادت تہِ مےٚ عرض کوٚر، دوٚیِم چھُ پَتہٕ نٮ۪مازِ ہُنٛد قیام، سُہ چھُ وۄنۍ الگ ٹاپِک اَکھ، اَتٮ۪تھ تھاوو زکات تہِ، ترٛیِم، ژوٗرِم پَتہٕ ماہِ رمضانَس منٛز، پوٗنٛژِم چھُ حج. بہرحال زکات چھُ یعنی سون رُکُن، یہِ چھُ ترٛیِم رُکُن، یہِ چھِنہٕ سہل کَتھ، یہِ چھَنہٕ عام عبادت کینٛہہ، یہِ چھَنہٕ أسۍ عام نُفلی عبادت زٲنِتھ یا بیٚیہِ کانٛہہ عبادت زٲنِتھ یا مَسٲوی زانُن کینٛہہ، یہِ لایٹ یا قٕصہ، یہِ ہمارا رُکُن ہے، ہماری آیڈٮ۪نٹِٹی ہے، ہماری پہچان مُسلمان کا، مُسلمان ہونا محال ہے، کہِ اگر سُہ زکات آسہِ نہٕ دِوان کِہیٖنۍ، تٔمِس پٮ۪ٹھ اگر واجب آسہِ گژھان، تٔمِس چھِ واجب گژھان وہ زکات نیرا، وہ کیٛاہ سا مُسلمان ہے، سُہ چھُنہٕ پَنُن بیسِک آیڈٮ۪نٹِٹی پوٗرے کَران. بہرحال یِہوٚے ترٛیٚمِس رُکنَس پٮ۪ٹھ کَرو أسۍ آز حدیث مُبارک کوٚر مےٚ بیان، چھُ ابن عباس رضی اللہ تعالیٰ عنہ، یِم زَن پیٚٹھِس نبی صلی اللہ علیہ وسلمن ہِنٛدۍ یہِ حظ پِتٕرۍ بٲے ٲسۍ، پِتٕرۍ بَرادَر ٲسۍ، حضرت عباس رضی اللہ تعالیٰ عنہ سٕنٛدۍ فرضہِ نیکر جُمن، یِم چھِ سِگار صحابَن منٛز یِوان ماننہٕ، لۄکٹیو صحابَن منٛز، یِم چھِ غالِباً چھُ یِہٕنٛز تولُد سَپدان اَتہِ حظ اَتہِ شیب ابی طالبَس منٛز، یعنی یِم چھِ، یِم ٲسۍ نہٕ ہِجرت وقتہٕ تیٖتیٛاہ بٔڑۍ کینٛہہ، ترٛووُہ، تہٕ حضرت علیہ الصلوۃ والسلام ہِنٛدۍ اِنتِقال وقتہٕ تُرٛواہ وُہ. یِمو چھُ واریاہ کَم حدیٖث ڈایریکٹلی ٹٲٹھِس نبیَس نِش، اَکھ حدیٖث مُبارک مہ آسہِ سُہ یاد، سُہ چھُ تَتھ منٛز حضرت ابن عباس فرما، مےٚ ہَسا کٔرۍ ٹٲٹھۍ نبی کینٛہہ نصیحتَس پٮ۪ٹھ، سُہ طویٖل، ہاں احفظ اللہ یحفظ، یحفظ، ہاں ژٕ کَر اللہ تعالیٰ سٕنٛدٮ۪ن حدوٗدَن ہِنٛز حِفاظت، اللہ تعالیٰ کَرِ یہِ چٲنۍ حِفاظت، سُہ چھُ طویٖل حدیٖث، مےٚ تَمہِ دۄہ بیان کٔرِو اَتھ چھُ تِتھۍ حدیٖث، چھُ واریاہ کَم ابن عباسَس نِش مَرٕ، لۄکُٹ اوس نہ، یِہِنٛدۍ اَکثر و بیشتر رِوایات چھِ تِم چھِ دٔیمٮ۪ن صحابِیَن نِش بوٗزِتھ، تِم چھِ دٔیمٮ۪ن صحابِیَن نِش بوٗزِتھ رِوایت کَران، چوٗنٛکہِ یِم ٲسۍ لۄکٕٹۍ، تہٕ بَڑٕ یِمَن مُتعلِق چھُ ٹٲٹھۍ نبیَن دُعا تہِ کوٚرمُت آسان، ہاں یِمَن یِہِنٛدِس سیٖنَس پٮ۪ٹھ اَتھ تھٲیِتھ، یا اللہ أمِس یہِ ہیٚچھناوتَن فقہ فی الدیٖن، أمِس کَر ژٕ تفقہ فی الدیٖن عطا، دیٖنٕچ سوٗنٛچ بوٗچ کَرنَس عطا، بیٚیہِ ہیٚچھناوتَن یہِ قۄرانٕچ تفسیٖر، أمِس یِمَن چھِ دَپٲنی ہِبرُ حاضِل اُمہ، ییٚمہِ دُنیِہُک عٲلِم، ہِبر یعنی بوٚڑ عٲلِم نہ، ہِبر عٲلِم. بہرحال یِمَے چھِ رِوایت کَران، یِمَے فرماوان کہِ اَنہٕ رسول اللہ علیہ وسلم بہٕ آسا معاذ عل یَمَن، ٹٲٹھۍ نبی صلی اللہ علیہ وسلم سوٗز معاذ رضی اللہ تعالیٰ یَمَن حٲکِم بَنٲوِتھ، جَج بَنٲوِتھ، حٲکِم بَنٲوِتھ، قاضی بَنٲوِتھ، قاضی تہٕ گَورنَر سُہ اوس، یہِ چھِ کَتھا آسان دَپان، کیٛازِکہِ گَورنَرسٕے اوس پٮ۪وان پَتہٕ تَتہِ قزا تہِ سَمبالُن. بہرحال یہِ ہَسا سوٗزُکھ تور معاذ رضی اللہ تعالیٰ عنہ، تٔمِس فرمووُکھ فقالہ، تٔمِس فرمووُکھ نیران نیران، نصیٖحت کَرِہَس، وصیٖحت کَرِہَس، اِنسٹرٛکشَنٕز دِژٕس، اِنَّکَ تَأْتِي قَوْمًا أَهْلَ کِتاب، ژٕ چھُکھ أکِس تِتھِس قومَس کُن گژھان یِم زَن اہلہِ کِتاب چھِ، تَتہِ ٲسۍ نہ، تَتہِ ٲسۍ نصارا تہٕ بیٚیہِ یہوٗد، یہوٗد تہِ ٲسۍ کیٚنٛہہ، بیٚیہِ ٲسۍ نصارا، اہلہِ کِتاب چھِ تِم، ژٕ ہَسا چھُکھ أکِس تِتھِس قومَس کُن گژھان یِم زَن اہلہِ کِتابَن پٮ۪ٹھ مُشتمِل چھِ اَکثریت، یعنی اَتہِ چھِ مُفَس، اَتہِ چھِ محدثین شارحیٖن فرماوان کہِ اَکثریت، تَتہِ ٲسۍ تَتہِ آسَن مُشرِک تہِ کیٚنٛہہ،
مگر اکثریت ٲس چوٗنٛکہِ اہلی کِتابن، اس لیے آو کِتاب تِہنٛدِ ذٔریعہٕ کرنہٕ، تہٕ مگر ہُم تہِ چھِ اتھ منٛز شٲمِل یِم زن اقلیت ٲس تِم تہِ قومن اہل کِتاب، تُہۍ چھُو أکِس تِتھِس قومس کُن گژھن وول یِم زن اہلی کِتاب چھِ. پتہٕ اوٚہم الا شہادت اللہ الہ الا اللہ، تِمن دِ گۄڈٕنیتھ دعوت، اولن دِ تِمن دعوت کتھ کُن، تِم دِن گوٲہی کمہِ کتھِ ہِنٛز کہِ اللہ تعالیٰ ہس باز چھُنہٕ کانٛہہ تہِ معبوٗد برحق. معبوٗد چھُ واریاہ، چھُنہ لُکن ہِنٛدۍ معبوٗد، مگر وہ سب جھوٹے ہے، اس لیے میں نے کہا معبوٗد برحق. وان نہ محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ ییٚمہِ کتھِ ہِنٛز گوٲہی ٹوٹھ محمد صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم. شروعات کٔرۍ زِ اے معاذ امہِ سۭتۍ، معاذ ابن جبل، تھدِ بایُک صحابی اوس، اعلمہم بالحلال والحرام، یُس تیٚلہِ پروس آسان ساروی کھۄتہٕ زیادٕ علم ییٚمِس حلال و حرام چھُ میانہِ اُمتس منٛز، سُہ چھُ معاذ ابن جبل. یعنی أمِس ٲس فِقہی ٹینڈنسی، جُرِس پرٛوڈینشَل ٹینڈنسی، أمِس چھُنہٕ آسان پَنٕنۍ پَنٕنۍ ٹینڈنسی چھِ آسان ہر أکِس، أمِس اوس فِقس کُن، لا قونوٗنَس کُن ٹینڈنسی. اچھا، بیٚیہِ چھُ یہِ سُے صحابی ییٚمِس مُتعلِق ٹٲٹھ أمِس فرمو، ژۄن صحابین مُتعلِق فرمو ٹٲٹھ أمِس اوسُن کہِ یِمن نِش ٲسۍ قۄران ہیٚچھان، اکھ گوٚو سالِم رضی اللہ تعالیٰ، بیٚیہِ گوٚو عبید بن کعب، بیٚیہِ گوٚو عبداللہ بن مسعود، تہٕ بیٚیہِ معاذ بن جبل رضی اللہ تعالیٰ. یعنی یِم دے آر یور فور قۄران ٹیٖچٲرٕس. تُہۍ مےٚ گٔژھِو ایرے گرے ہر أکِس نِش قۄران ہیٚچھنہِ کیٚنٛہہ، کانٛہہ تہِ یی وَلس بہٕ چلاوے درسگاہ، کانٛہہ تہِ یی وَلس سٹیڈی سٔرکٕلس توٚگ نہٕ کِہیٖنۍ تہٕ وۄنۍ چلاو بہٕ تہِ، تۄہہِ توٚگ نہٕ کِہیٖنۍ بہٕ چلاو درسگاہ، میں چلاوں گا درسگاہ، یا کانٛہہ گژھِ کٲنٛسہِ نِش. یہِ چھُنہٕ سہل، ایرے گیرے کے پاس قۄران پرنا نہیں سیٖکھنا ہے آپ نے، سُہ ہیٚچھنایوٕ پتہٕ غلط اورٕ یورٕ. یہِ چھُ ٹوٹھ نہٕ بیٚیہِ ٲسۍ ہیٚچھناوان سٲرۍ سُنٛد، تِمن نِش ٲسِو گژھان یِم زن مُستند ٹیٖچر آسن تِم. مُستند ٹیٖچر چھُس نہٕ بہٕ یہِ دَپان کیٚنٛہہ کہِ سُہ کیاہ گژھِ آسُن پتہٕ دارالعلوٗمس، یِتھ کٔنۍ زن کٲنٛسہِ غلط فیملی منٛز چھِ بس غلط فیملی چھِ، یُس دارالعلوٗمس درٛاو سُے چھُ عٲلِم، باقٕے چھُنہٕ بیٚیہِ کانٛہہ. نہ نہ ایسا نہیں، بہٕ چھُس نہٕ دَپان مُستند تٔمِس دارالعلوٗم کِس یوت کیٚنٛہہ. مُستند وہ ہے ییٚمِس واقعہِ اتن یِم زن علما نِش ہیوٚچھ، بَڑٕ اِستِفادٕ کوٚرُن، پانہٕ تہِ چھُ زبر اصل مُطالعہ کران، صحیح صحیح نہجہِ منٛز چھُ پکان، اور اس نے سیکھا ہے قرآن پرنا، اس کو پتا ہے قرآن کا علم، علوم القرآن، اس کو قرآن کے بارے میں پتا ہے. بہٕ چھُس تٔمۍ سُنٛدُے دَپان مُستند، بہٕ چھُس نہٕ دَپان ییٚمِس ڈِگری آسہِ دارالعلوٗم، سُہ گژھِ آسُن، تٔمۍ گژھِ آسُن البتہ علما نِش کوٚرمُت ٹھیٖک ٹھاک، پانہٕ گژھٮ۪س آسُن قۄران اَصٕل تَگان، تٔمِس گژھِ آسٕنۍ جان نوہو قۄرانہِ پاکٕچ، کُسی کے پاس قۄران پَرنہٕ جاب اب ایرے گرے نہٕ سُہ کیرے کے پاس جایہِ قۄران پَرنہٕ، سُہ چھُ غلط پَران، وہ آپ کو غلط پڑایے گا، غلط سِکھایے گا. بہرحال یہِ اوس تِمن ژۄن منٛز تہِ اکھ، تہٕ یِہُنٛد یِم سوٗز بہ سۭتۍ کَمانڈر تہِ حضرت عمر فاروقن بَنٲیِتھ رضی اللہ تعالیٰ، تَمہِ بغٲر تہِ ٲسۍ واریاہ جایہِ واریاہ لَٹہِ. بہٕ چھُس اکھ کَتھ کران، اَپٲرۍ حظ دِمشق سایڈ، دِمشق اَپٲرۍ سیٖریا سایڈٕ، دِمشقس منٛز ٲسۍ یِم، تہٕ یِم چھِ تِمن صحابین منٛز شامِل یِم زَن تاوُنہِ اَمواسٕکۍ شِکار گٔے. تاوُنہِ اَمواس ووت تقریٖباً اَرداہ ہِجری منٛز، یعنی بوٗزِو 113 عیٖسوی منٛز، تہٕ تَتھ منٛز گٔے بٔڑۍ بٔڑۍ صحابی. یُس نہ سُہ مشہوٗر تاوُن چھُ یَتھ منٛز عمر فاروق رضی اللہ تعالیٰ دِمشق کہِ بارڈر پٮ۪ٹھ واپَس آیہِ، ابوٗ عُبیدہ بن جَرّاح یُس زَن کَمانڈر اِن چیٖف اوس تَتہِ، تِم تہِ گٔے تَتھ منٛز، تِم درٛایہِ، تِمو مون نہٕ نیرُن کیٚنٛہہ، وہ بھی اس کے شِکار ہو گٔے. حضرت معاذ بن جبل تہِ گوٚو تَمیُک شِکار، بیٚیہِ اوس حضرت ابوٗ سُفیان سُنٛد بیٛاکھ نیٚچوٗ، تٔمِس اوس ناو یزیٖد بن ابی سُفیان، سُہ تہِ اوس بوٚڑ کَمانڈر، بوٚڑ کَمانڈر اوس امیٖر معاویہ سُنٛد بوے، وہ بھی اوس مےٚ اللہ تعالیٰ کٔرِن تِمن ترٛنؤنی ہِنٛز شہادت قبوٗل. یِم چھِ تھدِ پایہِ أسۍ کَمانڈر تہٕ صحابی، خۄدا کٔرِنۍ ترجمہٕ. بہرحال یہِ اوس زِمنن کوٚر مےٚ أمِس معاذ بن جبل، یِہوے سُہ اوس ٹٲٹھ نبی تہِ سوٗزمُت اوسُم یَمن، فرمووُنَس گۄڈٕنِچ کَتھ چھِ اہلی یَمنن، دَپکھ ییٚمِچ دعوت سۭتۍ تِمن سُہ دِزکھ دعوت کہِ تِم کَرن شہادت یعنی ہُنٛد اِقرار کہِ اللہ تعالیٰ ہَس سِوا چھُنہٕ، اللہ تعالیٰ ہَس ماس سِوا چھُنہٕ معبوٗدِ برحق کانٛہہ. اہلہِ کِتاب مانن آرام سان، مُشتِکن گژھِ ہا ٹنٛڈٕ، مگر اہلہِ کِتاب مانن. مگر دوٚیِم مسلہٕ اوس وان نہ محمد رسول اللہ صلی اللہ علیہ وسلم، کہِ تِم دِنۍ ییٚمہِ کَتھِ ہِنٛز تہِ گوٲہی کہِ محمد چھُ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم. تَوَے چھُس بہٕ آسان اکثر نرشلس منٛز لُکن سَمجاوان کہِ تُہۍ سَمجِو ایٖمٲنی کہِ ییٚمۍ نہٕ میٲنِس نبیَس پٮ۪ٹھ، تُہۍ سَمجھُن کٲفِر سُہ جہنمی سُہ، ییٚمہِ نہٕ میٲنِس نبیَس پٮ۪ٹھ ایٖمان اوٚن سُہ ٲسۍ وہ جہنمی ہے، جس تہِ ایٖمان لایا اِنشاء اللہ وہ مُسلمان ژھٔٹِس منٛز. بہرحال گۄڈٕنِچ کَتھ یعنی شُروعات، یہِ چھُ بَتدریٖج ٹوٹھ تِم گژھِ ہایسٹ ٹُو لوٮ۪سٹ، ہایسٹ چھُ وۄنۍ گژھِ شہادت اِقرار. ییٚلہِ تِم ییٚلہِ کانٛہہ مانہِ تَمہِ پَتہٕ چھُ پَتہٕ سیکَنٛڈ سِٹٮ۪پ، وۄنۍ گژھِ گۄڈٕنیُک سِٹٮ۪پ کٕلیر گژھُن. پَتہٕ چھُ فرمان ٹٲٹھ تٔمِس، یہِ چھُ نبی فرماوان صلی اللہ علیہ وسلم، فَین اَتاو اَتاو لِذالِک، اگر تِمو اِطاعت کٔر تَتھ یعنی تِمو مون اللہ تعالیٰ ہَس ماسِوا چھُ معبوٗدِ برحق کانٛہہ،
تہٕ حضرت محمد صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سُنٛد رسول. اگر تِمو مون تَمہِ پَتہٕ گۄڈٕ نہٕ کیٚنٛہہ سِٹیپ باے سِٹیپ پَتہٕ رٔچ علم ہُم تَمہِ پَتہٕ دِ تِمن علم تَمہِ پَتہٕ دَپ تِمن تَمہِ پَتہٕ تہِ تِمن دِ تِمن حُکُم ان اللہ قد فرض علیہ خمس صلوات کہِ اللہ تعالیٰ ہن کٔرۍ تِمن پٮ۪ٹھ فی یوم و لیلہ دۄہس تہٕ راتس منٛز پانٛژھ نٮ۪مازٕ فرض فجر ظہر عصر مغرب عشاء یہِ بھی آپ کو پتہ. یعنی یہِ چھُ دوٚیِم سِٹیپ. گۄڈنیُک سِٹیپ گوٚو اقرار شہادتین, دوٚیِم گوٚو دوٚیِم رُکُن یَتھ منٛز بیٚیہِ بیان آمُت کَرنہٕ نٮ۪ماز. ییٚلہِ تِم اقرار شہادتین کَرن تَمہِ پَتٕے دَپُکھ نٮ۪ماز. اقرار شہادتین برونٛہہ چھُنہٕ نٮ۪ماز کِہیٖنۍ. نٮ۪ماز کِژھ, اَکھ ہیوٚنٛد پَری نٮ۪ماز چَلیا, اَکھ سِکھ پَری نٮ۪ماز چَلیا, نہیں یہوٗد تہٕ نصارا پَرن نٮ۪ماز, نہ گۄڈٕنٮ۪تھ چھُ تٔمِس اقرار شہادتین, تَمہِ پَتہٕ چھُ تٔمِس پٮ۪ٹھ نٮ۪ماز فرض. تَمہِ پَتہٕ اگر تِمو اِطاعت کٔر تَتھ, یعنی تِمو مٲنۍ وۄنۍ نٮ۪ماز پَرٕنۍ, ترٛیِم سِٹیپ ابوٗ مانے نٮ۪ماز, ییٚلہِ دِ تِمن علم تِمن دِ حُکُم کہِ اللہ تعالیٰ ہن چھُ تِمن پٮ۪ٹھ فرض کٔرمٕژ زکات. صدقہ چھُ بمانے أسۍ, ییٚتہِ چھُ فرض صدقہ, فرض فرض آو نہ فرادا یعنی فرض, یعنی یہِ واجِب صدقے کی بات ہے. واجِب صدقہ گوٚو زکات, واجِب صدقہ چھُ دیر اِز ڈِفرنس واجِب صدقہ تہٕ نفلی صدقہ. صدقہ گوٚو نَتہٕ کیٚنٛہہ تہِ اللہ تعالیٰ سٕنٛز وَتہِ منٛز خٲرات کَرُن کہِ اللہ تعالیٰ ہَن چھُ تِمن پٮ۪ٹھ فرض کٔرمٕژ زکات, تَوَے کوٚرمُت صدقہ تہٕ پَمانے زکات. یہِ چھُ ترٛیِم سِٹیپ. وۄنۍ چھُ اِطاعتہِ یہِ شہادتہِ شہادتَن ہُنٛد اِقرار, سُہ مونُکھ تَمہِ پَتہٕ نٮ۪ماز. اگر نٮ۪ماز تہِ مٲنے تَمہِ پَتہٕ دِکھ زکات تہِ حُکُم. زکاتہِ مُتعلِق فرمو ٹٲٹھ تٔمِس ہَسا, یہِ چھُ بَڑٕ اَہم, یَتھ منٛز نہ اصوٗل ہیٚچھناوان اَسہِ کوٚر تہٕ خزمِن اگنیا اِہِم پَتہٕ رَدُ عالا فُقرا اِہِم, یُس زَن تِہِنٛدیو اگنیو نِش یِن نِنہٕ, یعنی یِم زَن گنی چھِ تٔمِس دَپان یِم زَن صاحبہِ نِصاب آسہِ, تَتھ پٮ۪ٹھ کَرو کَتھ اِنشاء اللہ, یِم زَن صاحبہِ نِصاب آسَن, یِم زَن گنی آسَن, تِہِنٛدیو گنیو نِش یِن نِنہٕ تہٕ تِہِنٛدِنٕے فقیٖرَن کُن یی لوٹنہٕ لوٹاونہٕ. وَتو رَدُ اِلا فُقرا اِہِم, اور اُنہی کہِ فُقرا کہِ طرف لوٹایی جایے گی, اُنہی اُنہی کہِ. اَتھ فرماوان کیٛاہ چھُ ناو علما فرماوان, اگر نہٕ یہِ ٹیچِس تٔمۍ سُنٛد حدیٖث آسہِ ہا سوزان تہٕ أسۍ ما ہٮ۪کو نہٕ اَکھ مَسلہٕ سَمجِتھ. سُہ گوٚو یہِ کہِ زکات چھا ہٮ۪کو نہٕ أسۍ کٲفرَس دِتھ کیٚنٛہہ. ییٚتہِ چھُ اِلاف کَرا اِہِم, مُسلمانَن نِش یی نِنہٕ تہٕ مُسلمانٕے یی یہِ دِنہٕ. اس حدیٖث سے وہ مَسلہٕ نِکلتا کہِ زکات ہم کافِروٗ پَر خرٕچ نہیں کر سکتے اِلا أکِس مَدَس منٛز. تھٲیِو تُہۍ وٕنکیٚس اَتھ, سُہ دَپہٕ بہٕ پَتہٕ پَہَم اِنشاء اللہ, مُعلفتہ قلوٗب تَتھ منٛز, نَتہٕ ہٮ۪کو نہٕ جَنرٔلی ہٮ۪کو نہٕ أسۍ زکات أسۍ کٲفرَس دِتھ کیٚنٛہہ. عام صدقہ دے سکتے ہے غیر مُسلِمَس, بہٕ کَرٕ لفظ غیر مُسلِم استعمال, تَتھ منٛز یہوٗد وغیرہ, تہٕ کیٛاہ چھُ تام غیر مُسلِمَس ہٮ۪کو نہٕ أسۍ زکات دِتھ کیٚنٛہہ. اِلا مُعلفتہ قلوٗبِہِم, کہِ مےٚ چھُ خوف کہِ یہِ غٲر مُسلِم واتہِ مےٚ نۄقصان اگر بہٕ أمِس پونٛسہٕ دِمہٕ, یہِ کَرِ ژھۄپہٕ, یہِ روزِ نیوٗٹرَل ایٹ لیٖسٹ. اگر ایسا ہے تہٕ مُعلفتہ قلوٗبِہِم سۄ مَدٕ چھےٚ وٕنہِ یَلَے قۄرانہِ پاکَس منٛز, وہ منسوٗخ نہیں ہوٗیہِ, سُہ اوس بہرحال سَسپٮ۪نٛڈ کٔرمٕژ عمر فاروقَن, تَمہِ وقتہٕ اوس رضی اللہ تعالیٰ اِسلام قوتَس منٛز آمُت, سۄ چھےٚ الگ کَتھ, مگر اِٹ واز اونلی ٹٮ۪مپرٔری سَسپٮ۪نشَن, پٔرمِنٮ۪نٛٹ ہیٚکہِ نہٕ حضرت عمر فاروق رضی اللہ تعالیٰ تَتھ یہِ حظ یہِ کٮ۪نسَل کٔرِتھ کیٚنٛہہ, کیٛازِکہِ سُہ چھُ قۄرانہِ پاک, تَتھ ہیٚکہِ نہٕ منسوٗخ کٔرِتھ عمر فاروق کیٚنٛہہ رضی اللہ تعالیٰ. بہرحال وۄنۍ چھُ سُہ الگ مَسلہٕ. یعنی اَمہِ منٛز درٛاو یہِ کہِ زکات چھِ مُسلمان نِش رَٹٕنۍ تہٕ تِہِنٛدی فقیٖرَن کُن, یعنی تِہِنٛدی محتاجَن کُن لوٹاوٕنۍ یارو. تہٕ اَتٮ۪تھ چھُ بیٚیہِ اَکھ یہِ مَسلہٕ نیران, بیٚیہِ اَکھ مَسلہٕ, یہِ چھُس بہٕ آسان خۄطبَن منٛز ویسے دَپان چھِ یِم یِوان چھِ یِم بِہٲرۍ بِہٲرۍ نہ نیٚبرٕ, یُس یہِ اَکہِ علاقَس منٛز زکات یی جمع کَرنہٕ, یہِ تھٲیِو وٕنہِ یاد, اَکہِ علاقُک زکات یُس جمع زکات یی جمع کَرنہٕ, سُہ یی تَمی علاقہٕ کٮ۪ن مُستحقیٖنَن کُن واپَس لوٹاونہٕ. وَتُ رَدُ اِلا فُقرا اِہِم, اُنسی علاقے کے فُقرا کی طرف وہ لوٹایا جایے گا. اگر پَتہٕ بَچو تیٚلہِ گوٚو پَتہٕ تیٚلہِ گوٚو پَتہٕ دٔیمٮ۪ن علاقہٕ, نَتہٕ چھُ یہِ نہٕ کیٚنٛہہ کہِ مےٚ چھِ ییٚتہِ مُستحقیٖن, مےٚ یِم اَتہِ کیٛاہ چھُ ناو بِہار پٮ۪ٹھٕ, مےٚ یِم ہِندُستان کہِ کَتٮ۪ن علاقہٕ پٮ۪ٹھ زکات منٛگہِ تہٕ بہٕ دَپَس ییٚلہِ لیٖجے زکات. نو, آپ کے مُستحقیٖن کشمیٖر سرینگر مےٚ اگر آپ زکات جمع کَر رہے ہے, سرینگر مےٚ ہے بہت ہے ہم کو پتہ ہے, اُن مےٚ آپ دے دو ژٕ ما دِ نٮ۪بر. تہٕ یہِ گوٚو اَتٮ۪تھ مَسلہٕ اَکھ, بیٛاکھ اَکھ کٕلیر کہِ زکات چھِ تہٕ یَتھ علاقَس منٛز جمع کٔر تَمِکی علاقہٕ کٮ۪ن مُستحقیٖنَن پٮ۪ٹھ خرٕچ آسان کَرٕنۍ, اگر پَتہٕ بَچو تیٚلہِ گوٚو نٮ۪بر. اَمِکۍ قایِل چھِ واریاہ علما تہٕ یہِ چھُ بہرحال اَکھ کیٛاہ چھُ ناو, یہِ چھُ اَتیٖبی رحمہ اللہ, یۄس اِمامت تیٖبی, یِمو زَن شرحِ مِشکات تہِ چھِ کٔرمٕژ بٔڑ مشہوٗر, تِم تہِ چھِ یہِ فرماوان. بہرحال یہِ اوس پَتہٕ ترٛیِم سِٹیپ کہِ أسۍ ہسا کَرو ژٕ دِسا تِمن حُکُم زکاتُک,
پتہ یہ زن تین امیر نش نن تین محتاج فکر کن لوٹان فن عطا اہم لذالک پتہ اگر تمو تم وون ٹھیک چھ ول سا دمو زکات اب ہم ریڈی ہے زکات فَإِيَّاكَ وَكَرَائِمَ أَمْوَالِهِمْ تیلہ کار ہیس یتنا تہد اصل اصل مال سر سر آسک نوان تمہن دن کیا گاو گپن کٹ وغیرہ تک مزان کیا نیو پیس پیس وائز تک مجھے پیس وائز نیو اکثر اکثر اس تھی پتہ سون وون سہ گئی الگ کت تو فَإِيَّاكَ وَكَرَائِمَ أَمْوَالِهِمْ بیہ کر ہیس یتنا تہد اصل اصل مال سر سر آسک نوان زکاتس مز اونٹ پانچ پانچ مز بشر اخ نیون ٹھ بڑ بہترین ہو بہترین ہنک اتھی تراؤن باقی تراس اتھی مریال تراوک اتنی موٹ نیون اتھے کن ژتجی ہو کٹن مز اخن نیون بڑ نا زبردست دب دب کٹ باقی تھون مریال اتنی ایسا نہیں وتقی دعوت المظلوم کھوت مظلوم سنس مظلوم سنس دعا مظلوم کی دعا سے ڈرو یعنی اتت کس مظلوم اتھے چھا فقیر مظلوم نہ گنی مظلوم آپ گنی کے ساتھ بھی ظلم نہیں کر سکتے ہاں یہ فرماوان علامہ عبدالحق دہلوی رحمہ اللہ عبدالحق دہلوی محدث نا رحمہ اللہ تم علامہ آتو تنقیم فرماوان یہ ہسا پوز کہ بنیادی طور یہ کت سمجھ تم یاد یہ امپورٹنٹ کت یہ اکثر کران یہ نظر انداز الحمد للہ مے کر تمو تائید مے اس ذہنس مز مگر تمو کر تائید بوس ریسنٹلی پران تم تیز کت کر تائید بزرگن ہز کت اگر تائید گیس بس پتہ سو آسان برو پکناؤن تم فرماوا یہ ہسا پوز کہ بنیادی زکاتس مز کیا مل خاطر فقرا محتاجن ہند محتاجن ہند حقوق تہد خیال تھو یس اٹس ٹرو تہد خیال تھو اصلی اصلی کت بنیادی کت فی کل احکام فی کل احکام شرعیہ دقائق و حکم ہر کن حکم شریعس مجھ دقیق حکمت دقیق حکمت بعض اوقات لا تحصى وی کینٹ کاؤنٹ اچھا تم فرماوان مراعات الفقراء آمت تھونا اتھ مز یس بنیادی طور فل اصل فی شرعیت الزکاۃ والصدقہ مراعات الفقراء حقیقت بنیادی طور یہ کہ مراعات الفقراء آمت اتھ مز تھونا مگر اتھ مز بیا وما ازالی قدرو یا حال اصحاب الاموال ات سوت سوت شریعتن کیا زن اصحاب الاموال زن مالدار چھ منی زکات دین یہ حالت تہ ملحوظ خاطر آمز تھون توے کو تٹی یان ہیل امال یون ہل اموال نہیں منع او کرن امال یعنی یم زن زکات جمع کرن ول آسن کہ ای یظلمو علیہم کہ تم کیا کرن تمن پر ظلم یہ مالدار ہے انہوں نے گناہ کیا کہ مال جمع کیا انا جو مجھے بیچارہ گناہ کر بھی تو اللہ کی اللہ کا ہی فضل ہے نا ان کے پاس آپ اللہ کے فضل کو گناہ سمجھ رہے انہوں نے مال جمع کیا ہے تو آپ کیا اس کو سمجھ رہے کہ خدا رشن یہ غلط چیز ہم اس کو ہنٹر دے کے لے کے ظلم کرو اس نا ظلم نو ٹھیک فقراء کا اصولی طور خیال رکھا گیا ہے مگر امس مالدار سن تو حق آپ کو اس کے حقوق کو بھی ملحوظ خاطر رکھنا ہے چھن چر چر دن جمع کرن والے اصل اتت درو اخ مسئلہ بہت اشارہ بہت مے بیسکلی کی کتن پہ کت کر فن لیس بینہ و بین اللہ حجاب یا تھو امس مظلوم سی بد دعا کھوت کیاز کہ تمس تو ربس درمیان کہیں تہ حساب یعنی بے دڑک ان امیڈیٹ ریسپانس گھان تم سد دعا خدا رچ مظلوم سی بد دعا نش میان پاک پروردگار افو کر اس رچ کنس پہ ظلم کر نش یا رب اس رچ ظلم کر نش کنس پہ امین یا رب العالمین یہ حدیث متفق علیہ یعنی یہ کیا ناؤ ہم بغیر تھی باقی کتابن مز بہرحال یہ متفق علیہ امام بخاری تو امام مسلم ات درج کران اچھا یہ تو اس میں اخ کت عرض مجھے مختصر کی کت عرض کر یہ مین پوائنٹ اس کہ ان مالدار ہند تو حقوق آسان تک پہ کرو اس بر بت کن کت کہ اس نمو سٹینڈارڈ سون اس کیا نمو روپی سٹینڈارڈ روپس مز فقران ہند خیال مگر سونس مز تہد خیال تہد کیا ناؤ تہد خیال مد نظر روزان تہد تہ خیال مد نظر روزان امیر گنی ہم کو ان کا خیال بھی رکھنا واجب ہے تک پہ کرو کت ان شاء اللہ تو مختصر کر زکات متعلق کت زکات امی مطلب نمو یعنی بڑھنا
اکھ مطلب چھُ امیُک لغوی مطلب نمو بڑنا، یا بیاکھ مطلب چھُ امیُک پاک گژھُن تزکی منٛز پاک گژھُن. دۄنوے چیٖز چھِ اتھ زکاتس پٮ۪ٹھ تہٕ گژھان ایٚپلاے کہِ یہِ چھُ امہِ سۭتۍ چھُ اسہِ اِن دَ اللہ بڑان، اِن دَ اللہ اسہِ باسہِ کہِ رۄپیہِ 10 گٔے کم، رۄپیہِ 100 گٔے کم، ہوتی ہے ظٲہرن، مگر برکت یۄس تتھ منٛز چھِ یِوان سۄ چھِ پتہٕ کراس کران مینی فولڈ. یۄس برکت تتھ منٛز اللہ تعالیٰ دِوان چھِ تتھ مالس منٛز، رۄپیہِ ساسس منٛز گوٚو 10 رۄپیہِ کم، مِثال کے طور پر بہٕ چھُس مِثال دِوان، وۄنۍ ویٚٹھۍ ویٚٹھۍ پیٚوان کلکُلیشن کتہِ کرو، وۄنۍ 10 رۄپیہِ گٔے کم، تۄہہِ باسہِ 990 روزٕ، مگر تِمن 990 یوٗتاہ فٲیدٕ تۄہہِ یِیوٕ سُہ چھُ مور دین 1000، سُہ پریکٹِکلی گوٚو نہٕ کم کینٛہہ، اللہ تعالیٰ چھُ تتھ برکت دِوان. بہرحال اتھ منٛز چھُ زیادتی تہِ گژھان، بیٚیہِ اتھ منٛز چھُ یہِ چھُ پاک تہِ کران، زن ٹٲٹھ بِفارس اوس تَوے اوس نہٕ اکھ علما فرماوان، تَوے ٲس نہٕ نبیَن پٮ۪ٹھ زکات آسان کِہینۍ. کیازِ؟ کیازِ کہِ یہِ زکات چھُ ایٚکچُؤلی پَنٕنِس مالَس پاک کرنہٕ خٲطرٕ آسان، تہٕ نبی چھُ گۄڈنے پاک آسان، وہ معصوٗم ہوتے ان کو پاک ہونے کی ضروٗرت نہیں ہوتی، یا علما بیان فرماوان. اچھا، یہِ چھُ امیُک لغوی، تہٕ امیُک شرعی مطلب چھُ یہِ کہِ أکِس خاص ٹایمَس پٮ۪ٹھ خاص نِصابہٕ مُطٲبِق خاص ایماوُنٛٹ کَڑُن تہٕ خاص مُستحقیٖنَن نِش واتناوُن. خاص مُستحقیٖن یعنی یہِ چھُ مُسلمانن پٮ۪ٹھ فرض، بالغ عاقل بالغ شرط چھِ لگاوان خٲلی حنفی، مگر سُہ چھُ ذرا بَڑٕ احترام سان علماءن ہُنٛد گژھِ احترام کَرُن. اکھ مِثال دِمو بہٕ بٕتھِ، اِنتِہٲیی زیادٕ احترام کَرُن زبانہِ گژھِ یَس کَرُن، کیازِ کہِ یہِ چھَنہٕ آسان پاے ہُم کمہِ تل چھُ آسان سَمجھومُت. تہٕ بہرحال اَتھ دِمہٕ بہٕ اکھ رِوایت کرٕ بہٕ بیان. تہٕ بالغ چھِ خٲلی حنفی مانان، مگر چھُ مُشکِل سُہ مانُن، بہٕ چھُس بَڑٕ احترام سان دَپان. أسۍ چھِ تِمنٕے علمٲنۍ ہٕنٛز قایل کہِ چوٗنٛکہِ اِسلام قۄرانہِ پاکُک یی چھُ فرماوُن کایلا یقوٗن دوٗلتم بین الاغنیا منکم، یہِ مال چھُس بہٕ اَوٕ کِنۍ دَپان خرٕچ کَرُن تاکہِ یہِ روزِ نہٕ أکسٕے جایہِ اغنیا نِش رُکِتھ کینٛہہ. اِٹ شُڈ بی روٹیشن، مال گژھِ رُکُن، یہِ گژھِ ییٚتی رُکیو آپ کو ٹیکٕس دینا، ییٚتی رُکیو آپ کو زکات دِنۍ، ٹیکٕس ہیٚکہِ نا اَدر دین زکات دِ اَسہِ، ییٚتی رُکیو ژےٚ چھُتھ أکِس جایہِ رُکومُت آپ کو زکات دِنا. نَتہٕ چھُ بُنیٲدی طور اَتھ اصوٗلی اِسلٲمی اِقتِصادُک اصوٗل کہِ مال گژھِ روزُن روٹیشنَس منٛز، مال گژھِ روزُن روٹیشنَس منٛز. اچھا، تہٕ ییٚلہِ اگر أکِس یتیٖم سُنٛد مال چھُ یہِ روزِ بنٛد، تیٚلہِ ما روٗد یہِ روٹیشنَس منٛز؟ اگر یہِ روٹیشنَس منٛز روٗد نہٕ کینٛہہ تیٚلہِ چھُ کیٛاہ چھُ تام، یہِ چھُ اصوٗلسٕے خِلاف گژھان. بہرحال وَاللہ عالم، اَتھ دِمہٕ بہٕ اکھ حدیٖث کَرٕ بہٕ ییٚتٮ۪تھ بَنہِ تہٕ بہٕ یِمہٕ برونٛہہ کُن، یہِ دَپہٕ یہِ دِمہٕ بہٕ تۄہہِ، مگر مہربٲنی کٔرِتھ تَمہِ پَتہٕ ییٖزیو واپَس اگر یہِ بنٛد تہِ گژھِ نا، پٕلیٖز کَم بیک، کیٛازِکہِ یہِ چھُ ذرا اِمپاٹَنٛٹ پَہَن. بہٕ کَرٕ مُختصرَن کینٛہہ یِنہٕ پَتہٕ کینٛہہ کَتھ بیان. اکھ حدیٖث، صحیح حدیٖث، صحیح حدیٖث، گۄڈنٮ۪تھ ہیٚکِو زٕنُک تہِ یاد، زٕنُک تہِ یاد. احنافَن نزدیٖک چھُنہٕ کیٛاہ چھُ اَتھ ناو یتیٖمَن ہِنٛدِس مالَس پٮ۪ٹھ زکات واجِب کینٛہہ. یتیٖم گوٚو سُہ یُس زَن بلوٗغتَس پٮ۪ٹھ آسہِ، بلوٗغتَس آسہِ نہٕ وٕنہِ لٔڑکہٕ یا کوٗر وٲژمٕژ کینٛہہ، تٔمۍ سُنٛد مول آسہِ اِنتِقال کوٚرمُت، گُزرومُت آسہِ، یتیٖم گوٚو سُہ یُس بلوٗغتَس آسہِ. اچھا، اُس کے مال پٮ۪ٹھ زکات. دوٚیِم، عاقِلَس پٮ۪ٹھ تہِ چھِنہٕ دَپان زکات، یہِ حظ یہِ غیر عاقِلَس پٮ۪ٹھ، یُس پاگل آسہِ تٔمۍ سٕنٛدِس مالَس پٮ۪ٹھ زکات تہِ، وۄنۍ بھی بہرحال وَللہ عالم، سُہ چھُ ڈِسپیوٗٹِڈ، ڈِسپیوٗٹِڈ. اچھا، تِم چھِ مگر سۭتۍ سۭتۍ تہِ دَپان کہِ زَنان یۄس سون اِستعمالَس منٛز تہِ اَنہِ اُس پَر زکات. عام چھِنہ جموٗرَن چھُ یی کہِ یُس مُستعمل سۄن آسہِ پَلوَن وَلوَن ہِنٛدۍ پٲٹھۍ اُس پَر زکات، مُختصرٕے چھِ لاگان زَنان، مُختصر جو اِستعمال کیا جایہِ اُس پَر زکات نہیں، سُہ چھُ مُستثنا زکات. مگر احناف کیٛاہ فرماوان؟ نہیں، اگر سُہ مُختصر تہِ چھُ زَنان ہِنٛدِس اِستعمالَس منٛز تہِ چھُ، تَتھ پٮ۪ٹھ چھُ زکات، تَتھ پٮ۪ٹھ چھُ زکات. وٕچھتو اکھ حدیٖث مُبارک چھُ، یہِ وٕچھِو تُہۍ علماءن ہُنٛد، کٔرِو تُہۍ انداز، اَمہِ تَل چھُو تُہۍ انداز کہِ عٲلِم کیٛاہ چھُ آسان. أسۍ چھِنہٕ بہٕ پَرَس اکھ زٕ کِتاب تہٕ بہٕ تُلہٕ وۄٹہٕ بہٕ کَرٕ حملہٕ، نہیں نہیں نہیں، تھوڑا سا آپ ان کا احترام کرو. صحیح حدیٖث چھُ حضرت عایشہ رضی اللہ تعالیٰ، تِہِنٛدِ زیرِ پَرست آسہٕ کیٛاہ یتیٖم کوٚر. رِوایتَس منٛز چھُ آمُت کہِ تِمن یتیٖم کورٮ۪ن تِمن اوس آسان سۄن لٲگِتھ، ووٚنُس سۄن لٲگِتھ کیٚنٛہہ ہارا وارا، حضرت عایشہ ٲس نہٕ تَتھ پٮ۪ٹھ کَڑان زکات. اللہ جمہوٗر علماء چھِ دَپان وٕچھِو سا، وٕچھِو یہِ اوس وۄنۍ بٔچِیَن لٲگِتھ آسان، یہِ اِستعمال مےٚ تھا، اِسلیے حضرت عایشہ اُس مُستعمل سونے پَر زکات نہیں لیتی تھی، نہیں نِکالتی تھی، کیٛازِکہِ یہِ اوس ہُمَن بٔچِیَن اِستعمالَس منٛز،
یہِ اِستعمالَس منٛز تَتھ چھُنہٕ زکات دیُن کِہیٖنۍ. ابوٗ بکر ابنِ جساس، ابوٗ بکر یزِ اِمام ابوٗ بکر الجساس رضی اللہ رحمہ اللہ، ترٛیٚمہِ صدی ہِنٛدۍ تھدِ پایِک حنفی علماء منٛز یِوان شُمار یِوان، تھدِ پایِک ژوٗرمہِ صدی، یِم فرماوان أسۍ ہے چھِنہٕ اِقرار اِنکار کَرٲنی اَتھ أکِس سیس، یہِ چھُ صحیح حدیٖث بِلکُل مانتے یِم، مگر اِنفیکٹ تِم چھِ دَپان یہِ حدیٖث چھُ صحیح، اِنفیکٹ چھِ أسۍ اَمی منٛز یہِ مسلہٕ کَڑان کہِ یتیٖمن ہِنٛدِس مالَس پٮ۪ٹھ چھُنہٕ زکات واجِب کیٚنٛہہ. اللہ، تِم چھِ اَمہِ منٛز بیٛاکھ مسلہٕ کَڑان کہِ حضرت عایشہ ٲس نہ اَوٕ کِنۍ ہُمَن یتیٖم کورٮ۪ن ہِنٛدِ تَمہِ سۄنہٕ پٮ۪ٹھ یُس زَن تِم لٲگِتھ اوس آسان تِمن، تِم ٲسۍ نہٕ اَوٕ کِنۍ کَڑان اَوٕ کِنۍ تَمہِ منٛز زکات کَڑان، کیٛازِکہِ ہُم آسہٕ یتیٖم، یتیٖم ہونے کہِ وجہ سے وہ ان کا زکات نہیں لیتی تھی. یا رب وٕچھتو، ایک ہی حدیث ہے، پوینٛٹ آف وِو ڈِفرنٛٹ. ہُم چھِ جمہوٗر علما دَپان نَسا ہُم ٲسۍ اِستعمالَس منٛز تَوٕ کِنۍ ٲس نہٕ آسان دِوان، مگر ابوٗ بکر ابن جساس پَران اہن اَف أسۍ ہسا چھِ اَوٕ کِنۍ دَپان کیٛاہ أسۍ چھِ اَمی حدیٖث تَل یہِ کَڑان کہِ یتیٖم سٕنٛدِس مالَس پٮ۪ٹھ چھِنہٕ زکات کِہیٖنۍ. یا رب، مانوا نہ مانوا دیٹ اِز ڈِفرنٛٹ، مگر وٕچھِو تُہۍ یا آرگیوٗمٮ۪نٛٹ کیٛاہ چھُ، سالِڈ آرگیوٗمٮ۪نٛٹ، وللہ سالِڈ، اَتھ چھُنہٕ اَتھ ہیٚکہِ نہٕ کانٛہہ یِتھ کٔنۍ لَڑٲے گٔژھِتھ، سالِڈ آرگیوٗمٮ۪نٛٹ. مگر بہرحال یہِ بات ذرا مُشکِل ہے ماننا کہِ یتیٖم سٕنٛز اگر سُہ غنی چھُ، فٔکۍ پاگل اگر غنی چھُ، اُس کے مال کو ایسے رہنے دیا جائے، نہیں، کائلا یکون دولت ہم بائی نہ لاگنی آئی بنو، أسۍ وَنو غنی نِش اَتھ ٹھٔہر نہٕ کیٚنٛہہ، وی وِل روٹیٹ دَ مٔنی. بہرحال اچھا، تہٕ اَتھ چھُ کیٚنٛہہ شرط آسان زکاتَس، بہٕ کَرٕ مُختصر شرط چھُ، گۄڈنٮ۪تھٕے چھُ زخمہٕ کوٚر نہ اِسلام چھُ گۄڈنٮ۪تھ، بیٚیہِ گژھِ یہِ گژھِ مالدار آسُن، وۄنۍ تھاوو أسۍ یہِ صاحبِ نِصاب، صاحبِ نِصاب گژھِ آسُن. تہٕ صاحبِ نِصاب کٔمِس دَپو؟ صاحبِ نِصاب چھِ دَپان ٹٲٹھِس نبی سٕنٛدِس وقتَس صلی اللہ علیہ وسلم، یُس زَن عمرہ وجہ کَرَنسیٖز آسہٕ تِم آسہٕ زٕ، دِرہَم دیٖنار تہٕ دِرہَم. دیٖنارَس اوس بیٛاکھ ناو مِسقال، مِسقال میٖم سا، مِسقال دیٖنار تہٕ دِرہَم. دیٖنار ٲس سۄنہٕ سٕنٛز کۄینہٕ آسان، دِرہَم ٲس رۄپَس سٕنٛز کۄینہٕ آسان. دیٖنارَس عموٗمی طور یِوان مِنٛٹ گٔژھِتھ بایزَنٹیٖنی ایٚمپایَر پٮ۪ٹھ، تہٕ یۄس زَن دِرہَم اوس سُہ اوس آسان ساسانی اَتہِ حظ ایٖرانی پٔرشِیَن ایٚمپایَر پٮ۪ٹھ یِوان مِنٛٹ گٔژھِتھ. تہٕ اَتھ یۄس زَن تحقیٖق چھِ تَمہِ وقتہٕ ٹٲٹھِس نبی سٕنٛدِس آسان وقتہٕ یِم زَن کۄینہٕ آسہٕ تِہُنٛد وَزَن کیٛاہ اوس، یُس زَن دیٖنار اوس تَتھ اوس وَزَن، چھُس بہٕ تحقیٖق دَپان، اگر کٲنٛسہِ تفصیٖل چھِ پَرٕنۍ سُہ ہیٚکہِ علماء ہِنٛدِس قول کٔرِتھ، خصوٗصی طور فِقہُ زکا یا الفِق الاسلامی وَدِلَتُہُ دُکتوٗر وَحبہ زُہلی سٕنٛز، یِم زٕ پٔرِو اِنشاء اللہ تۄہہِ گژھِوٕ کٕلیر. یوٗسف القرداوی رحمہ اللہ، ایز دُکتوٗر یوٗسف القرداوی، اللہ تعالیٰ کٔرِن قبرِ درازتا، بَڑٕ تھدِ پایُک بُزرگ چھُ، بُزرگی منٛزٕے چھُ بِچار دُکتوٗر یوٗسف القرداوی سٕنٛز فِقہُ زکا، بیٚیہِ دُکتوٗر وَحبہ زُہلی سٕنٛز مقبوٗل اِنتِقال رحمہ اللہ، ریٖسنٛٹلی بوٗزِو مےٚ، تہٕ یہِ حظ یہِ کیٛاہ چھُ اَتھ ناو تِہِنٛز الفِق الاسلامی وَدِلَتُہُ. پانٛژھ شیٖتھ گرٛام سۄنَس برابر چھُ تِم دَپان پَتہٕ یہِ کِتھ کٔنۍ وٕچھِو، ژور ہَتھ تہٕ ژور اَشاریا پٕنٛژٕہ گرٛام اوس آسان کَتھ تَتھ أکِس دیٖنارَس وَزَن، أکِس دیٖنارَس. تہٕ تِمَے وُہَن دیٖنارَن پٮ۪ٹھ چھُ ٹٲٹھ تٔمِس اوس، یُس زَن حدیٖث اگر چھِ تِمَن پٮ۪ٹھ کَلام چھُ، مگر تِم جمع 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 ہوتے وہ أکۍ دوٗسرے کو تقویت پہنچاتے، اور ویسے بھی صحابہ کا خاص طور پر خلفائے راشدین کا اس پر عمل رہا ہے، بیس دیٖنار پر وہ نصف دیٖنار زکات کے قائل تھے، یعنی وُہ دیٖنارَن پٮ۪ٹھ نٮ۪صف دیٖنار دیُن، یعنی وُہ دیٖنار لَگٲے تو ضرب ژور اَشاریا پٕنٛژٕہ، سُہ چھُ واتان کوٗتاہ، پانٛژھ شیٖتھ گرٛام سۄن. گوٚو اگر کٲنٛسہِ پانٛژھ شیٖتھ گرٛام سۄن آسہِ، یا سۄن تہٕ مال جمع آسہِ سیوِنٛگ، سۄن تہٕ مال جمع آسہِ سیوِنٛگ وٕنکیٚنَس، پَتہٕ گژھِ اَتھ پٮ۪ٹھ حوالان ییٚلہِ ہاوُل اَکھ ؤری گژھٮ۪س، وٕنکیٚس چھُ مےٚ پٮ۪ٹھ گوٚمُت، وۄنۍ گوٚوُس بہٕ صاحبِ نِصاب، بہٕ بَنیوُس غنی، مےٚ آو پانٛژھ شیٖتھ گرٛام سۄن چھُ مےٚ سیوِنٛگ، بَچت بَچت، نہ چھُ کانٛہہ قرضہٕ، نہ چھُ کانٛہہ یہِ چھُ مےٚ زایدٕ ضروٗرت مال، ہاں زایدٕ ضروٗرت تہٕ قرضہٕ تہِ چھُنہٕ کِہیٖنۍ، یہِ چھُ وٕنکیٚس مےٚ گوٚمُت، گوٚو مےٚ صاحبِ نِصاب بَنیوُس بہٕ وٕنکیٚس، پانٛژھ شیٖتھ گرٛام سۄن چھُ مےٚ، یا پانٛژھ شیٖتھ کیٚنٛہہ چھُم سۄن تہٕ کیٚنٛہہ چھُم مال، ٹوٹل چھُ اَمیُک ایٚماوُنٛٹ جمع گٔژھِتھ واتان کوٗتاہ، پانٛژھ شیٖتھ گرٛام سۄن کِس قۭمتَس برابر، یہِ چھِ سیوِنٛگ وٕنکیٚس. بیٚیہِ وٕچھِ ایٹ دَ اینٛڈ آف دِ یِیَر، کُس یِیَر، قمری یِیَر، لوٗنَر ؤری، ترٛےٚ ہَتھ تہٕ پانٛژوَنٛزاہ دۄہ، ترٛےٚ ہَتھ شَمسی نہٕ کیٚنٛہہ، ترٛےٚ ہَتھ تہٕ پانٛژوَنٛزاہ دۄہ حِساب، بہٕ وٕچھِ ترٛےٚ ہَتھ تہٕ پانٛژوَنٛزٲہمہِ دۄہ آیا، تَمہِ دۄہ تہِ چھُسا بہٕ صاحبِ نِصاب کِنہٕ نہ، اگر اُس دِن مےٚ صاحبِ نِصاب ہوں تو مےٚ زکات نِکالوٗ، گوٚو یعنی ایٹ دِ سٹاٹ آف دِ یِیَر
اگر بہ صاحب نصاب چھس بہ وچ ایٹ دا اینڈ آف دا ایئر اگر بہ تتہ تہ صاحب نصاب چھس مے چھ تیل زکات کڑن 2% ات مالس پیٹھ یس زن یہ مال چھ تر تہ چاروے باروے سہ الگ کت یا یس زن فصل وغیرہ چھ تت پیٹھ سہ الگ مسلہ ونکس کر بہ مختصر یت پیٹھ کت تو یعنی یہ یاد تھون حوالان الحول سٹارٹ آف دا ایئر اینڈ آف دا ایئر شروعات وری کس آخر وری کس اچھا کلوز تو اوپن اوپن بریکٹ کلوز بریکٹ اچھا منزہ کن آس مال اپ ڈاؤن سہ چل مے گو کم مے گو زیادہ وہ پرابلم نہیں ہے مگر یہ سٹارٹس تو اینڈس وچ بہت سٹارٹس صاحب حساب آن اینڈس صاحب حساب آن کمری وری حساب ترے ہاتھ پانچوجا وری حساب ترے ہاتھ پانچوجا دہ حساب اچھا تو اگر مے ات مزہ پانچ شیت گرام سون اس یا تک برابر قیمت اس یا قیمت تو سون رلوت پانچ شیت گرام اس قیمت نیران تک برابر اس میں سیونگ مجھے پھر سال کے اختتام پہ اس پہ زکات دیں گے یہ تحقیق اتھے کن چھ زن درہم اس درہم درہم اس کوئن آسان روپس روپس بہ کر زین تو اک کر بہ سونس پہ کت بیس کر بہ فی سبیل اللہ پہ کت یہ باقی ان شاء اللہ تھی پاران تو بیس مزید اگر کہ کت مزید کرو ان شاء اللہ تو اگر ختم گھس واپس ایزو یہ گھس ختم واپس ایزو تو تات اس آسان زشاریہ نو ست اک گرام روپ درہمس زشاریہ نو ست اک گرام روپ یہ کلکولیشن دیتو یاد برائے کرم کٹس نبی سنی وقت اس وسم اک دینار دہن درہمن برابر اک دینار دہن درہمن برابر چھٹس مز کرب کلکولیشن یعنی یہ اس فور فور انٹو ٹو فائیو گرامس آف سون اس 2.971 گرام انٹو ٹین کت روپ کن سون گرام برابر اتت نیر ٹھٹس مز تہ اخ سون سن گرام ستن روپ گرام برابر ٹھٹس نبی سن وقت صلی اللہ علیہ وسلم یعنی اخ سون سن گرام اس کتن گرام برابر روپ سن ستن آز نہ آز نہ کت مقابل کت روپ تو کت سون ات کوئی مقابلہ ہی نہیں کرو تھی سو انداز دان تم وقت توے زن صحیح حدیثس مز زیادہ زیادہ زور آمت دون ہتن درہمن دون ہتن درہمن دون ہتن درہمن ہم ضعیف عادیس وہ دینار تو مگر مگر ست پہ عمل صحابن خاص طور پر خلفائے راشدین اس لیے وہ بھی ظاہر ہے تک پہ عمل کرن بی اس آسان ون از ٹو ٹین چھ ریشو اخ دینار دہن اچھا یہ کہ اخ سن گرام اس کچن روپ گرام برابر ستن روپ گرام برابر یہ کرو تھی انداز ات چھ میچی ات چھ ون میچی تو کن کیا چھت ناؤ چھس بہ دپان بہس مس کم اس گئی تھی تو اس گئی لکٹی لکٹی مکٹی طالب علم مجھے تمن علم پہ تہذی تحقیق پہ بروس گو یعنی دل گو شہر صدر گو یم زن یہ دپان کہ اس تمو آز کل اس تمو سون سٹنڈارڈ رادر دین کی رادر دین کہ روپ یہ شیخ وحب الزحلی تہ یہ فرماوان رحمہ اللہ تم فرماوان کہ اسہ چھ اوتانی سونک تعلق چھ سون چھ ونکس سٹنڈارڈ کرنسی تھی کت مطابق بنانے سونس مطابق چھنا آسان آئی پرامس ٹو پے دا بیئر سم آف سو اینڈ سو یہ کت اگینسٹ آسان سونس اگینسٹ آسان بیسکلی اس تھی کانسیپٹ بیسکلی اس تھی کانسیپٹ اچھا روپ اس مجرا روپ چھ تھی وچو کت ستھ روپیے گرام اوتر اس نثار صاحب دپان اوتر اس نثار صاحب دپان اوتر اس نثار صاحب دپان ستھ روپیے تقریباً روپ گرام تو کیا چھت ناؤ سون ترونزہ شیت روپیے قریب گرام ات میچ دیر از نو میچ ونکس کیا ہوں میچ کرٹس نبی سن وقت روز ونکس نا بہرحال حضرت علیہ الصلوۃ والسلام او کن روپس پہ زیادہ کیاز تم وقت قریب قریب تقریباً زہ ہت درہم تو کن اس پہ صحابو کو تھی پہ وہ دینار کیاز کہ ون ٹین اس نا ون از ٹین اس بہرحال اس کیاز دمو ون کیا چھت ناؤ سن کیاز کہ اس علما فرمان یہ زن رائج الوقت آس تی آسان سٹنڈارڈ یہی طریقہ رہا اس گسان کنس کشر پہ گفٹ آسان اس جنس کس شکل شکل مز اس کیا نوان اس روپ نوان اتھا روپ نما سب مذاق کور اس سن نوان اخ شخص پنہ کور پہ شرعن کیا تک حیثیت اس کو چھوڑ دو یک طرف مگر سہ پنہ کور تھوان مال جمع کس شکل میں وہ تو رکھتا ہے نا سونے کی شکل میں تو وہ یعنی سن چھ رائج الوقت روپ نہیں کی اگر تھی روپ کن گھسو کنس
سون أمس جويل ريس سون سو دبي اي كون يا كيا من ات كيا يمس وكيا كرا بارال وان شو مت وشو زبان كي يدي شو كي سون شو راي في الوقت هم كسي كو ستاندرد لين دايم كات ات روبا شو وين كهنك يا هزي مقابله تام وقت اوس بارال اكثر كرب خيد خيد البيان يشو شاو ولي الله مهندس دهلوي رحمه الله تم فرمان حجة الله بالغ راسس تم فرمان تم شي مقصد فرمان زه درهم كاز او ي كاز كرمو فرمان تو تبي فرمان تم تبي اساس يوزي كودي وانما قدر من الورق خمس اوراق تو تبي سو سمسا كور يعني زه درهم يمزن اوراق شو ورق جمع يعني مس اسان يعني يش مقصد زه وات دون هتن درهمن دونتن درامن جن تقرر کرتی ویٹی بیسو سم مقدار یوزن مقرر کرتی ویٹی بیسو سم زہد درام سو اساس لانها مقدار یکفی اقل اہل بیت بیت سناتن کیاز کی یس تیسا مقدار یوزن کافی اس اکس گرانس اکس گرانس سناتن کاملتن پور وریس پور وریس خطر اذا کانت الاسعار موافقه فی اکثر الاقطار ہاں شرط چھ یہ کہ اگر اسعار یعنی سیر آسن پرائسز آسن سٹیبل تیلی ہسا اوس آسن زہد درہم یعنی زہد درہم ضربی لگو یس کچ گرام دوپنا اک درہم تو زاشاریہ نو سات اک گرام ضربی کر تو سات اکی کتا اماؤنٹ چھو مومولی اماؤنٹ واتا اٹس ناٹ دیٹ یعنی ات اماؤنٹ اس پیٹ اوس اک آیال یعنی تا چھو خاندار خاندارین بچت غلام یعنی چون پیٹ مبنی اک آیال اکس وریس ہیکان آرام سان گزر بسر کرتے ام پچھ تمس رات کھنڈ بچان تہ بلکہ تہ فرمان رات کھنڈ بچان توئی آو چونکہ یہ اس کافی آسان زہد درم پتہ اس می بھی بچان تہ تو کن کو ٹکٹ تمس اسم یوہی مقرر یوہی سٹینڈرڈ کہ یم زہد درم آسان یا تم کو زیادہ تمس پچھ زکات پاچ کتھا ہے سمجھ یعنی جو اس یم زہد درم تمس اسم گنی سوس گنی ایمان مان آج کل اگر زہد درم یعنی امی صاحب مال اس کے سگیا درم تمس تو گنی اسا کیوت اسا 5 گرام ولس مد گنی گو امیر یعنی امس پٹ جس ٹھیک ٹھاک اس اور شرعی ٹرمینالوجی مچ گنی تمس دپان یمس پٹ زکات واجب گس از دپو اس کنس تمس شخص اس مالدار یمزن یہز زہت ضرب کیا چھت نو 0.971 گرام ضرب 7 روپی آسن پد دپو تمس سچ نو اس لیے پیش یم یسان اس باور کرناو کہ وہ ہوں ازکل وقت من ڈاکٹر یوسف القردابی تھی بیس ڈاکٹر وحبہ زحلی تھی یا تھی علما باقی واریہ واریہ بڑ بڑ محقق علما اس ہوں روپ سٹینڈارڈ نت کی ہم سونا ہی سٹینڈارڈ لے سکتے کیاز کہ وہ کہیں تہ میچ سونس روپس زن اس تمس تمہ وقت بیس سٹینڈارڈ بیس رائج الوقت سون ہم اسی کو لیں اور اس میں یہ بھی ہے ات مجھ خیال فقیر سمس محتاج سن تمہ پوچھتا ہے کہ زکات سن بیٚیہِ أمِس کٔمۍ سُنٛد آ أمِس ہُمِس پٮ۪ٹھ تہِ گژھِ ظُلُم کیٚنٛہہ کٔمِس پٮ۪ٹھ أمِس غنیَس پٮ۪ٹھ یِتھ کٔنۍ زَن حدیٖث مُبارکَس پٮ۪ٹھ بِدوا وعلیک کرایما بیٚیہِ کب کرایما اموالی مےٚ حظ کر ہیٚتُت تِم ژٲرۍ ژٲرۍ مال یعنی تِمن پٮ۪ٹھ کٔرۍ زیو نہٕ ظُلُم کیٚنٛہہ بہرحال تٔمِس تیُتھ چھُ اَتھ منٛز خیال ہوٗن تہِ روزِ خیال اِنشاء اللہ یی چھُ صحیح وللہ عالم سوال تہِ أسۍ نِمو سۄنٕے البتہ وۄنۍ اگر کانٛہہ روپ ہیٚژ نہٕ 550 گرام روپہٕ حِساب تَتھ چھُنا واتان تی زٕ ہَتھ درہم اِنٹوٗ 0.971 گرام سُہ چھُ 550 گرام واتان اگر کانٛہہ تَمہِ حِساب دی فَمَن تَتَوَّعَ وَ خَيْرًا فَهُوَ خَيْرُ اللَّهِ اَتھ چھا کانٛہہ رُکاوَٹ کوٚی اگر اس کے حِساب سے دی تو اہلن وسالن مرحبا مگر کَمپَلشَن گژھِ تہٕ مہربٲنی کٔرِتھ کَرٕنۍ بہتر گوٚو سۄنٕے سٹینڈاڈ نہٕ روٚف وۄنۍ چھُنہٕ یہِ چھُنا فتوا چھُنا وٕچھو حظ یہِ چھُ اِجتِحٲدی مسلہٕ فتوا اور فتوا چینٛج ہوتے رہتے زمانہٕ وقت کہِ ساتھ اَکہِ وقتہٕ اوس روٚف سۄنَس قریٖب قریٖب آز چھُنہٕ کُنہِ مُقابلہٕ تَمہِ وقتہٕ اگر روٚف نِمو تہِ ٹھیٖک چھُ آز تہِ ہیٚیہِ نہٕ بہرحال اس لیے یہِ چھُ اکھ مسلہٕ بیٚیہِ اوس بیٛاکھ مسلہٕ کرٕ بہٕ بیان أسۍ کرو اِختِتام تۄہہِ چھِ پاے مُستحقیٖن زکات کم کم چھِ مُستحقیٖن زکات کم کم چھِ تِم چھِ پَیی سُہ چھُ اللہ تعالیٰ ہن تھوٚومُت سُہ ٹٲٹھِس نہٕ بیٚیِس پٮ۪ٹھ تہِ کِہیٖنۍ سُہ آسان احادیٖثَن منٛز کیٛاہ کَرَن مےٚ ڈایریکٹلی فرمو ٹٲٹھ نہٕ بیٚیہِ اللہ تعالیٰ قۄرانہِ پاکَس منٛز وٕچھ نہ اَسہِ أسۍ چھِنا احتِسابَس منٛز اوس نہ اَسہِ سورُے یہِ حظ یہِ سورُے توبہ تَتھ منٛز چھُنہٕ اِنما صدقات ییٚلہِ فُقارا ٲٹھ کیٹَگٔری بیان کَران فقیٖرَن وَل مساکیٖن بیٚیہِ مِسکیٖن مِسکیٖن کٔمِس دَپان مِسکیٖن چھُ صحیح احادیٖث صٲبَن تَران تور تٔمِس وَنان مِسکیٖن ہَسا گوٚو سُہ
ییٚمۍ سٕنٛدۍ سُہ گوٚو مختصرن تۄہہِ بیان کران تَمیُک نِچوڑ. مِسکیٖن گوٚو سُہ ییٚمۍ سٕنٛدۍ اخراجات تٔمۍ سٕنٛدِ آمدٔنی کھۄتہٕ ژٔرۍ آسن جٲیِز, ییٚمۍ سٕنٛدۍ اخراجات جٲیِز اخراجات چھِ بِچار, مگر تٔمِس چھِ اَتھٕ بنٛد, سُہ چھُنہٕ ہٮ۪کان تیوٗتاہ زیادٕ کَمٲوِتھ کیٚنٛہہ, اُس کی آمدٔنی کَم ہے, اُس کی اخراجات 20,000 ہے جایِز, مِثال اُس کی آمدٔنی 15,000 ہے 10,000, یِم شاٹ چھُ سُہ ہٮ۪کو تٔمِس زکات منٛز دِتھ. یہِ ایسا مِسکیٖن ہے, مِسکیٖنَس منٛز تٔمِس پَرُن یہِ چھُ نیران, یعنی یہِ چھُ بُتھ چھٔلِتھ نیران, یہِ نہ چھُنہٕ ہٮ۪کان تُہۍ مٔنگِتھ کیٚنٛہہ کہِ تُہۍ کیٛاہ دِیِو أمِس لُکمہٕ یا لُکمہٕ تین, نو یہِ چھُنہٕ, یہِ چھُنہٕ, یہِ چھُنہٕ نیران کیٚنٛہہ. البتہ تُہۍ ہیٚکِو پرٛزنٲیِتھ تہٕ بٕتھِ کیٚنٛہہ حالتہِ تہٕ آپ یہِ مِسکیٖن ہے سب سے مُشکِل ڈوٗنٛڈنا, کیٛازِکہِ یہِ چھُ آسان تُہنٛدٮ۪ن رِشتہٕ دارَن منٛز تہِ, یہِ چھُ تُہنٛدٮ۪ن دوستَن تہٕ احبابَن منٛز آسان, مگر غٲرتہٕ کہِ وجہ سۭتۍ چھُنہٕ یہِ منٛگان, نے سُہ چھُ نیران ٹِپ ٹاپ, سُہ چھُ وایِٹ کالَر نیران, سُہ چھُ بَڑٕ چھٔلِتھ بُتھ نیران, دوٚپُن یہِ اُس کو ڈوٗنٛڈنا مُشکِل, اور اُس کی تاڑ مےٚ رہنا ایک مُتقی کی مُتقی والی صِفات مےٚ سۭتۍ سورہ آیتِ بِرَس منٛز اُلاے کہ ہُمُل مُتقوٗن, تَتھ منٛز تہِ چھُنہ سُے چھُ مُتقی یُس زَن یِمَن مِسکیٖنَن ہِنٛدِ تاڑٕ منٛز نیرِ ژھانٛڈِ یِمَن, یہِ بھی ایک مُتقی کی صِفت, صِفات مےٚ سۭتۍ ایک صِفت. اچھا بہرحال مِسکیٖنَن پٮ۪ٹھ بیٚیہِ یہِ کَمَن, بیٚیہِ ہسا مُلفتہِ قلوٗب تہِ کوٚر مےٚ عرض, یہِ چھِ تِہنٛز تعلیٖفہِ قلب منظوٗر آسہِ, یعنی یِہِنٛدۍ دِل گژھن مُستقِر روزٕنۍ کَتھ پٮ۪ٹھ, یعنی برقرار روزٕنۍ اِسلامَس پٮ۪ٹھ, یُتھ یِم ہیٚتٮ۪ن ڈاوَنڈول گٔژھِتھ. مِثال کے طور پَر اَتھ چھُ علما فرماوان, مِثال کے طور پَر أکِس غٲر اِسلٲمی مُلکَس منٛز أکۍ بِچار تٔمۍ کوٚر اِسلام قبوٗل, سُہ چھُ بوٚڈ, سُہ کوٚر ٹوٹلی ڈِس اون پنٛنیو رِشتہٕ دارو تہِ, پنٛنیو سوسایٹی دَفا کوٚرُن, تٔمِس چھُنہٕ کِہیٖنۍ, سُہ پیوٚو زیٖرو. اَب اُس کا دِل ڈاوَن ژھُنہِ, تٔمۍ سُنٛد دِل ثابت قدم سُہ کَرنہٕ موٗجوٗب, اَب اُس کو مال دِ سکتے زکات پیٚیہِ رَٹہٕ پونٛسہٕ, ڈونٛٹ ؤری, اَب گھبراونٕے, آپ ہم آپ کے ساتھ ہے, تقافُل ہم آپ کا کریں گے, اب فِکر نہ کرو, آپ اس کو زکات میں سے مال دے سکتے تاکہ سُہ تٔمۍ سُنٛد دِل روزِ ثابت قدم دیٖنَس پٮ۪ٹھ, سُہ گژھِ نہٕ واپَس پھیرِتھ کیٚنٛہہ. مولفتہِ یہِ چھُ موٗجوٗدہ شکلہٕ مولفتہِ قلوٗبٕکۍ کہِ شکلو منٛز اکھ شکلہ, بیٛاکھ شکل چھِ یہِ, مےٚ چھُ خطرٕ کہِ کٲفِر دُشمن, نان مُسلِم دُشمن, غٲر مُسلِم دُشمن واتان مُسلمانن نۄقصان, کہِ أمیٖر تُلہِ یہِ فٲصلہٕ دَپہِ اگر أمِس أمِس کَرِ ساز باز, اگر کَتھ باتھا, اگر بہٕ تٔمۍ اگر ژٕ مال دِمَے ژٕ کَرکھا ژھۄپہٕ, سُہ کھیٚیہِ کَتھ, تٔمِس دِ مال, سُہ روزِ نیوٗٹرل, اُس کوٚر مےٚ زکات تہِ پیسہٕ پیسے گژھِ دے سکتے. اور دوٚیِم کَتھ, بہٕ کَرٕ ییٚتی عرض, زکات دِنَس چھُ آسان, اچھا اچھا سُہ کَرو کُنہِ کَرٕ بہٕ یہِ عرض تَمہِ پَتہٕ فاینٔلی زکات کِتھ کٔنۍ چھِ ڈِسپٔرٕس کَرٕنۍ, ڈِمانٛڈ کِتھ کٔنۍ چھِ. اچھا یہِ آو نہ وۄنۍ منٛزٕے, یِم چھِ کیٚنٛہہ کیٚنٛہہ کَتھ بُنیٲدی, نِچو کیٚنٛہہ دِنے چھُ کیٚنٛہہ کَتھ آسان عرض کَرٕنۍ. اچھا بیٚیہِ ہسا کَمَن, تِمن پٮ۪ٹھ یِم زَن زکات جمع کَرنَس پٮ۪ٹھ آسان, تِمن چھِنہ اخراجات گژھان, یِم زَن فُل فٕلَجڈ آسان زکات جمع کَرنَس پٮ۪ٹھ, تہٕ تِمن تِم کہِ جایِز اخراجات جو ہے وہ بھی تو دینے ہے نا, وہ زکات پیسے دے سکتے, جایِز اخراجات, یعنی کیٚنٛہہ بس بہٕ وَٹس تنخواہ تھاوو ژَجی ژَجی ساس, پنٛژاہ پنٛژاہ ساس, نو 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 نو, جایِز اخراجات, مِنِمم جایِز اخراجات تِم چھِ. بہرحال سۄ چھِ وۄنۍ الگ کَتھ, چھُ الگ تفصیٖل. بیٚیہِ چھُ کیٛاہ اللہ تعالیٰ فرماوان, بیٚیہِ ہسا أسۍ کران کیٛاہ چھُ اتھ ناو, بیٚیہِ کَم کیٹگٔری چھِ, اِنَّمَا الصَّدَقَاتُ لِلْفُقَرَاء وَالْمَسَاكِينِ وَالْعَامِلِينَ عَلَيْهَا وَالْمُؤَلَّفَةِ قُلُوبُهُمْ وَفِي الرِّقَابِ وَالْغَارِمِينَ, بیٚیہِ تِمن یِمن زَن یِم زَن قرضَس منٛز آسن مُبتلا, مقروٗز چھُ بِچار, وہ اپنا قرضہ ادا نہیں کر سکتا, سُہ چھُ بِچارٕ پھٔسِتھ, اُس کی قرضہ قرضہٕ کہِ ادایگی میں اس کا زکات آپ دے سکتے, سُہ چھُ بِچارٕ مقروٗز, یعنی سُہ چھُ فقیٖر, سُہ چھُ یعنی محتاج, سُہ چھُ مِسکیٖن, مِسکیٖن تہِ ہیٚکہِ دِتھ, اُس کی آمدٔنی کَم ہے لیکِن قرضہ ہے وہ اُتار نہیں سکتا, دے دو, یعنی سُہ چھُ الگ کیٹَگری, سۄ چھَنہٕ مِسکیٖن, چھِ دوٚپ مےٚ جس تۄہہِ سَمجاونہٕ موٗجوٗب, تَتہِ چھِ مِسکیٖن الگ کیٹَگری, سارے الگ الگ کیٹَگری. یا چھُ ڈاکٹر یوٗسُف قَرضاوی تہِ فرماوان کہِ تِم لیکھان اَصٕل کَتھ, بہتریٖن کَتھ, قۄرانہِ پاکَس منٛز یِم زَن یِم یِم آیہِ نا یِم اَسہِ یِم کیٹَگریٖز دِنہٕ, اللہ تعالیٰ سُنٛد کلام چھُ بالا تر اَمہِ نِش کہِ سُہ کیٛازِ فضوٗل رِپیٖٹیشَن, نعوذ باللہ, یُس مےٚ کویی رِپیٖٹیشَن نہیں, کویی تِکرار نہیں, ہر ایک اپنی اپنی جگہ ایک مُستقِل کیٹَگری, فقیٖر چھِ الگ, یعنی بِلو پاورٹی لاین زیٖرو, پَتہٕ گوٚو مِسکیٖن یُس زَن مےٚ عرض کوٚر, ییٚمۍ سٕنٛز اخراجات زیادٕ چھِ تہٕ مگر آمدٔنی چھِ کَم, جٲیِز اخراجات, پَتہٕ گوٚو مولفتہِ قلوٗم تہِ دوٚپُکھ, بیٚیہِ چھُ کیٛاہ چھُ تَتھ یِم زَن تَتھ پٮ۪ٹھ خرٕچ کَرنَس پٮ۪ٹھ, جمع کَرنَس پٮ۪ٹھ آسان, ڈِسٹرٛبیوٗٹ کَرنَس پٮ۪ٹھ تہِ آسان, جمع کَرنَس پٮ۪ٹھ تہِ آسان اُمال. اچھا بیٚیہِ یِتھَے کٔنۍ کیٛاہ چھُ تَتھ یِم زَن قرضَس منٛز آسان پھٔسِتھ بِچار, وہ الگ کیٹَگری ہے مُستقِل, سُہ بِچار چھُ پھٔسِتھ قرضَس منٛز, ہٮ۪کان چھُنہٕ نَکھٕ ؤلِتھ, اُس کو دِتھ. بیٚیہِ یِم زَن آسان کیٛاہ چھُ اَتھ ناو, رِقاب, گردَنے چھُڑانے مےٚ, اَتٮ۪تھ چھِ دَپان, اَتہِ اوس پَتھ کالہِ آسان یِم زَن سِلیو ٲسۍ بِچارٕ, یِم زَن غلام ٲسۍ آسان, ان کو غلامی سے آزاد کَرنے میں آپ خرچ کر سکتے ہیں. یا چھُ آز کَل علما یہِ فرماوان کہِ اگر جیلَس منٛز چھُ کانٛہہ پھٔسِتھ بِچارٕ,
مثال کے طور پر سعودی عرب کن گھان تک جیلس من بڑ نفر زکات دن زن بچار مان تو ایکسیڈنٹل ایکسیڈنٹل ڈیتھ کیسس مجھے پھسک ایکسیڈنٹل ڈیتھ کیسس تمہوں بچار ون دیت دن ان کے پاس پیسہ نہیں ہے دیت دینے کا آپ زکات ان پہ خرچہ کرو اور ان کو جیل سے رہا کراؤ وفی الرقاب والغارمین اچھا بیہی کیا چھو اللہ تعالیٰ فرماؤن وفی سبیل اللہ یہ پتہ چھنا کیا چھت ناؤ وابن السبیل وفی اچھا بیہی مسافرس پہ کیا کرو کیا چھت ناؤ مسافرس کیا کرو سو ایسے کیا چھت ناؤ بچار وہ اپنی جگہ کتنا بھی امیر ہو اپنی جگہ کتنا بھی امیر ہو مگر اگر سو پرائے ملکس مز آو تجد گئی تمس تس حالت کہ اس کے پاس کچھ نہیں بچا کچھ نہیں بچا سو گو زیرو اس کو باہر واپس جانے کا بھی لالے پڑے پیسہ نہیں ہے آپ اس کو پیسہ دے سکتے زکات میں سے بھائی فائنلی وفی سبیل اللہ بے کرے اللہ تعالیٰ سنز وقت خرچ کہیں کیٹیگری چھ ڈسپیوٹیبل یہ سائی ہے فی سبیل اللہ اللہ تعالیٰ سنز وقت اللہ تعالیٰ سنز وقت آج چھو یہ ابن اسیر رحمہ اللہ فرمان ابن فی سبیل اللہ سے ذمہ لے اگر جنرل نمو جنرل مان ہے اس میں جنرل مان تمہیں مطلب وہ کہاں تھی نہیں کی ہے نا کوئی بھی نیکی جو آپ کریں گے للہ وہ فی سبیل اللہ ہے وہ تو فی سبیل اللہ ہے نا کسی بھی نیکی کو نماز پڑھ رہا ہوں میں فی سبیل اللہ بہ چھ دہ روپیہ دان فی سبیل اللہ فقیر اس دم بہ کان فی سبیل اللہ مسکین اس دم سہ فی سبیل اللہ مؤلفت قلوبہم دم للہ سہ تیل فی سبیل اللہ ہر ایک چیز فی سبیل اللہ ہے مگر اگر یہ خاص کر مخصوص کرو اضافت کرو اتھ کن چیز تیل بنا جہاد فی سبیل اللہ قتال فی سبیل اللہ یل معرکہ حق و باطل آس مسلمان فوج آس نبر آزما کافرن سی تم وقت تک جنگس فی سبیل اللہ یہ جمہور علماء دی فرماؤ جمہور علماء دی فرماؤ یہ فی سبیل اللہ کیٹیگری سو بیسکلی قتال فی سبیل اللہ مرا یہ جنرل فی سبیل اللہ یہ جمہور علماء پہ یہ میں عرض کر ڈاکٹر اسم کردہ اصل کت لکھن اللہ تعالیٰ تعین مد زندہ اللہ تعالیٰ تعین کرم کہ چیز ات آیتس من رپیٹیٹو ہر کھانے پنہ جائے انفرادی مد اگر وچو تیل مسکین کی میں عرض کور مسکین دن چھنا فی سبیل اللہ اللہ تعالیٰ کیا کور بیان الگ فقیر دن چھنا فی سبیل اللہ سہ کیا کور اللہ تعالیٰ الگ امس گردن چھڑاون چھنا فی سبیل اللہ سہ کیا کور اللہ تعالیٰ الگ مؤلفت قلوبہم چھنا فی سبیل اللہ سہ کیا کور اللہ تعالیٰ الگ امس مسافرس پہ خرچ کر محتاج مسافرس پہ سہ فی سبیل اللہ لیکن وہ بھی الگ کی مد اچھا اتھے کن کیا چھت ناو یس زن بچار غارب غرضس من مطلع وہ بھی تو فی سبیل اللہ وہ کیوں الگ مد کی بیان وہ تو سب الگ کی امیک مطلب یتھ اس فی سبیل اللہ بیان زن تم فرم بہ سا چھس تم بڑ دعوا سان تو بڑ دلائل سان فرم فی سبیل اللہ یت مخصوص سہ قتال فی سبیل اللہ جہاد فی سبیل البتہ ون وچھو احنافن احنافن مز تہ علما تم زن دپان فی سبیل اللہ گئی کامہ یا باقی تم تہ دپان اتھے کن یم ہسا گئی دعوتی کامہ موجودہ واریاہ علما بڑ بڑ یم زن دپان جنرل دعوتی کامہ جنرل یم کامہ کیا چھت ناو تمن ہیکو کرتھ احنافین مز تہ دپان احناف علما مز بڑے بڑ کہ ہیکو دعوتی کامن مز خرچ کرتھ فی سبیل اللہ ان اٹس براڈر سینس مگر احنافن مز تمن اک فرق حنفی شرط لگاوان تملیک ملکیت تام ٹرانسفر آف دی اونرشپ مسجد ہز ٹرانسفر گھس نہیں کی آپ اس پہ خرچہ نہیں کر سکتے دارالعلوم ٹرانسفر چھ آپ اس پہ خرچہ نہیں کر سکتے برج روڈس ان پہ خرچہ نہیں کر سکتے زکات یہ فرق تمہن البتہ ہم یم زن جنرل باقی علما تم دپان برج وغیرہ وغیرہ تھی ہوں پہ خرچ کر برج روڈ یہ زن مسلمان ہند فائدہ خطرہ آپ کر سکتے مساجد وغیرہ مگر کت یہ بڑ مشکل مے کور نا عرض بہ کر عرض بی اکہ لٹ یہ مدبانہ گزارش یہ طالب علمانہ گزارش یہ سون تریم رکن اس میں ہم تساہل سے کام نہیں لے سکتے اس پہ بڑ سٹرانگ روزن اس پہ کن قسم کی رسک تہ تلن کتن دپ وچھو یم زن ہم علما فی سبیل اللہ ساری علما پہ اتفاق متفق کہ فی سبیل اللہ کیٹیگری مز قتال فی سبیل اللہ یہ ونی تم چھنا ات پہ مانے گی سو لیٹ اس کنسنسس ہیو دی کنسنسس آف دس کہ اس مانو یہ فی سبیل اللہ یت پہ ساری علما ہند اتفاق کم سے کم وہ اس پوائنٹ کو تو مانتے ہیں نا تو ہم اسی پر اتفاق بہتر یہ زن ہوتھ پہ اختلاف
بہتر گٔے پَنٕنۍ زکات تَمہِ نِش دوٗر بہتر. یہِ رُکُن ہے نا, أسۍ کیازِ ترٛاوو خام خاہ رُکُن پَنُن خطرس منٛز, اس لیے گوٚو بہتر. ییٚتٮ۪تھ اِنسان چھُنا پرٛیوینشن اِز بیٹر دین کیور, یُس زَن دَپان چھُنا یِتھٕے کٔنۍ گوٚو بہتر بہتر پرٛیوینٹٕے کَرُن پَنٕنۍ زکات. کیاہ چھُ تام بہٕ چھُس نہٕ ہُمن یِتھ کٔنۍ ہٮ۪کہٕ بہٕ سُہ چھُنہٕ اللہ بہٕ ہٮ۪کہٕ نہٕ زبانٕے نہٕ تِمن بَڑٮ۪ن لَبن, مگر بہٕ چھُس دَپان بہتر بہتر گوٚو پَنُن پان پَنٕنۍ زکاتہِ پوٗرٕ خیال تھاوُن, سُہ أسۍ گوٚو بَچانا خطرے مےٚ پَرنہِ سۭتۍ بہتر گوٚو. یُس زَن یَتھ پٮ۪ٹھ تہِ اِتفاق چھُ ژٕے کَرو أسۍ, باقٕے چھُنا یُس تہِ ہیٚکہِ سُہ ترٲیِتھ. مہربٲنی کٔرِتھ أسۍ کَرو نہٕ, أسۍ تِمو نہٕ فی سبیٖل اللہ پَنٕنِس برٛاڈَر سٮ۪نسَس منٛز کیٚنٛہہ, بٔلکہِ تَمہِ کِس مخصوٗص سٮ۪نسَس منٛز یہِ چھُ فی قتال فی سبیٖل اللہ. البتہ وۄنۍ چھُ اَتھ فرق کیٚنٛہہ, یِم زَن ہُم علما چھِ حنفی تِم چھِ دَپان تملیٖغ گوٚو جہادَس منٛز, یُس زَن فایٹَر آسہِ مُسلمانَن سایڈٕ تٔمِس, بیٚیہِ سُہ تہِ تِم فقیٖر دَپان اَکثر, تٔمِس پٮ۪ٹھ ہٮ۪کو خرچہِ کٔرِتھ زکات منٛز, مگر یِم زَن باقٕے اخراجات چھِ تَتھ پٮ۪ٹھ ہٮ۪کو نہٕ خرٕچ کٔرِتھ کیٚنٛہہ, کیٛازِکہِ تملیٖغ گژھِ نہٕ کیٚنٛہہ. تہٕ ہُم علما چھِ یُس زَن زیادٕ کٕلیرلی باسان چھُ یَتھ منٛز اس مےٚ تملیٖغ کانٛہہ اِشوٗ نہیں ہونا چاہیے فی سبیٖل اللہ کہِ مَدٕ مےٚ تملیٖغ کانٛہہ اِشوٗ نہیں ہونا چاہیے, واللہ عالم بِالصواب, تملیٖغ کانٛہہ مسلہ نہیں ہونا چاہیے اس پے لاگوٗ کہِ یَتھ پٮ۪ٹھ یَتھ منٛز ہٮ۪کو جہاد یِم زَن مارِکے حقو باطل آسہِ تَتھ منٛز یِم باقٕے اخراجات تہِ آسَن اَدَر دٮ۪ن آرمی پٮ۪ٹھ خرچہٕ, باقٕے اخراجات یِم آرمی خٲطرٕ سَپلایز وغیرہ چھِ, اُس پَر بی زکات کانٛہہ خرچہٕ ہونا چاہیے. بہرحال یہِ کوٚر مےٚ مُختصرن اکھ گُزٲرِش کہِ اَسہِ پَزِ پَنٕنۍ زکات بَچاوٕنۍ, اَسہِ پَزِ نہٕ فی سبیٖل اللہ برٛاڈَر سٮ۪نسَس منٛز اَتٮ۪تھ کُنہِ, چوٗنٛکہِ تیٚلہِ چھِنا تِم باقٕے اللہ تعالیٰ ہَن بیان کٔرمٕتۍ, تیٚلہِ کَرِہا تہِ بیان نہ ہے وہ تو مَدے بیان کیٚنٛہہ, وہ تو سب پھر فی سبیٖل اللہ وہ جو مَدے کیٚنٛہہ, مگر ییٚتٮ۪تھ تَوٕ کِنۍ تَران فِکرِ فی سبیٖل اللہ یُس زَن ییٚتٮ۪تھ فرماوُن چھُ, ییٚتٮ۪تھ چھُنہٕ تَتھ مانو برٛاڈَر سٮ۪نسَس منٛز کیٚنٛہہ, نَتہٕ چھُ اللہ تعالیٰ ہَن کیٚنٛہہ کیٹَگٔری تِم بیان کَرِمَژٕ, رٮ۪پِٹِشَن چھُنہٕ فضوٗل قۄرانہِ پاک ہے یہِ تو نہیں ہے اللہ تعالیٰ آسن نوزُب اللہ الحکیٖم علیٖم. بہرحال یہِ چھُ ییٚتٮ۪تھ تھاوو یاد اِنشاء اللہ, أسۍ دِمو نہٕ برٛاڈَر سٮ۪نسَس منٛز کیٚنٛہہ, أسۍ دِمو اَمہِ کِس سٕپیسِفِک سٮ۪نسَس منٛز کہِ یہِ چھُ کِتاب فی سبیٖل اللہ. أسۍ کَرو نہٕ یَتھ دعوتی کامٮ۪ن پٮ۪ٹھ ہنٛگ تہٕ منٛگہٕ زکات بحیثیتہِ أسۍ کَرو أسۍ پِرٛوینشَن, چلو أسۍ دِمو یی, أسۍ کَرو یہِ پِرٛوینٹ, أسۍ چوٗنٛکہِ یہِ چھُ ترٛیِم رُکُن ہَمِس کانٛہہ خیال رَٹِگے, أسۍ کَرو ٲٹھَن کیٹَگٔری منٛز أکِس یا ساری منٛز تہِ, اگر ٲٹھَن کیٹَگٔری منٛز کَرو خرچہٕ أکِس منٛز کَرو تہِ چَلہِ, مگر دعوتی نہٕ کیٚنٛہہ کہِ عام دعوتی کامٮ۪ن منٛز مساجِدَن پٮ۪ٹھ روڈٕز بِلڈِنٛگ نو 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 یُس مےٚ یہِ نٔے خرچہٕ کَرِ. بہرحال یہِ گوٚو یِتھ کٔنۍ تہٕ اِنشاء اللہ مےٚ چھُ باسان کٕلیَر آسہِ بِزنِ اللہ, باقٕے چھُ باقٕے چھُنہٕ زور زَبردستی ہٮ۪کو نہٕ أسۍ کٔرِتھ کٲنٛسہِ, یہِ چھِ کہِ اپنی علما کہِ راے ماننہِ تہٕ وہ الگ بات ہے, مگر بہٕ چھُس خٲلی یہِ دَپان کہِ أسۍ بحث بَس بَچاونہٕ خٲطرٕ یِہٕنٛزِ کَمہِ خٲطرٕ اَکھ نہ یہِ مطلب یہِ گژھِ اَکھ احتیاط احتیاط. اچھا وۄنۍ چھُ مےٚ عرض فاینٔلی کہِ زکات خٲطرٕ کیٛاہ چھُ ضروٗری, اَتھ چھُ یی کہِ نیت گژھِ آسٕنۍ, یہِ چھَنہٕ ضروٗری کہِ نیت, بہٕ چھُس دَپان تٔمِس ہیو یہِ چھِ زکات, اگر بہٕ پانَے دِمہٕ, اگر بہٕ کٲنٛسہِ پانَے چھُس دِوان, البتہ اگر بہٕ اِدارٕ بیسِکٔلی چھُ زکات اَکھ اِنسٹِٹیوٗشَن, یہِ گژھِ أکِس اِدارَس دیُن, وۄنۍ چھِنہ ییٚتہِ ژوٗر مَتے تہٕ وۄنۍ چھُ اِنسان کھوژان تہِ, اِدارَس کیٛاہ دِمہٕ بہٕ دِمہٕ پانَے, یہِ چھِ حقیٖقت, یہِ ماننا پَڑے گا آپ کہِ کَڑوا سَچ چھےٚ. تہٕ بہرحال کیٛاہ چھُ کَتھ چھِ یِتھ کٔنۍ, نَتہٕ چھِ اِدارَس دِنۍ, اگر اِدارَس دِنۍ تٔمِس چھُو دَپُن تۄہہِ لازِمَن او یا چھِ زکات میٲنۍ, یہِ نہ چھُنہٕ عام صدقہٕ کیٚنٛہہ, تہٕ سُہ تہِ لیٚکھِ تَتہِ زکات, کیٛازِکہِ زکات چھُ تٔمِس جلد اَز جلد ڈِسپوز آف کَرُن, میانے زکات دِ ہے کِسی اِدارے کو اِسلام سٹڈی سٔرکٕل کو, تٔمِس چھُنہٕ یہِ حق کہِ سُہ کیٛاہ تَتہِ تٔتی, اوس نذیٖر صٲبَس ییٚلہِ تِم پرٛیزِڈنٛٹ ٲسۍ تَمکھ تہِ بار بار دَپان, یہِ نہ حظ چھُنہٕ رِٹین آسان کَرُن کیٚنٛہہ, ایک دَم خرچہٕ کَرو, اِدھر سے زکات آیا اِدھر سے خرچہٕ کَرو, کیٛازِ یہِ اُس کا حق ہے بِچارے کا, اُس کا مال پاک ہونا ہے, تٔمۍ سُنٛد فرض چھُ یہِ رُکُن گژھان پوٗرٕ, اب اُس کو روکے رکھے, اب خرچہٕ کَرو ایک دَم, نہیں رُکو, عام صدقات ہیٚکِو تُہۍ رِٹین کٔرِتھ, مگر زکات نہٕ کیٚنٛہہ یکدَم خرچ, تَوَے چھُ أمِس پٮ۪وان دَپُن یہِ حظ چھُ زکات, مگر ہُمِس چھُنہٕ ژےٚ زکات وَنٕنۍ ضوٚرَتھ, آپ اگر ڈایریکٹلی کِسی اِس کو دے رہے نا کُنہِ مَدَس منٛز چھُو ڈایریکٹلی خرٕچ کَران, تُہۍ چھُو زکات مُستحقی زکات منٛز کٲنٛسہِ ڈایریکٹلی دِوان, تٔمِس کیٛاہ وَننٕچ ضوٚرَتھ چھِ زکات, آپ تو دے رہے ہیں نا یکدَم, تُہۍ چھُو دِوان, پَتہٕ کِتھ کٔنۍ کَرِ سُہ خرٕچ, کیٛاہ کَرِ سُہ تٔمۍ سٕنٛز مرضی, آپ دے رہے آپ نے زکات ادا کی, مگر اِدارٕ اگر پنٛنہِ جایہِ تھایہِ سُہ چھُنہٕ ڈِسٹرٛبیوٗٹ کَران کِہیٖنۍ, وہ پرٛابلِم ہے, اس لیے آپ کو بولنا ہے اِدارے کو کہِ یہِ حظ چھے زکات بَبا, یا کٔرۍ زِ جلدی خرچہٕ, آپ تٔمۍ زِ جلدی مُستحقیٖن نِش. اچھا بیٚیہِ گٔے اَتھ چھِ نیت تھاوٕنۍ ضروٗری, اِسلام گوٚو ٲسۍ تہِ نیت چھُ ضروٗری, مےٚ کوٚر نہ ہُہ ایٚکٕسکلوٗڈ کہِ اَتھ منٛز چھُنہٕ بلوٗک تہٕ بلوٗغت تہٕ عقل دانا, جسٹ مال گژھِ آسُن صاحبِ نِصاب 500 گرٛام سون یُس زَن مےٚ سُہ ڈِسکَس کوٚر مےٚ پَتھ کُن. اچھا بیٚیہِ اَتھ چھُ تملیٖغ, اَتھ چھُ اِمام شاہ شفافی اَصٕل کَتھ فرماوان کہِ یہِ چھُ یُس زَن چھُ اِنما صدقات لِل فُقرا, لام چھُ اَتٮ۪تھ لام لِت تملیٖغ,
لام لتملی بیٚیہِ چھُ وآت الزکا زکات کٔرِو ادا. ادا کرُن چھُ بمانے تملیٖک تِم چھِ علما فرماوان ادا کرُن گوٚو اعتا بمانے تملیٖک کیٛاہ اعتا کیٛاہ گوٚو مےٚ عطا کر رہا ہوں ادا کر رہا ہوں مےٚ نِکال رہا ہوں اور دے رہا ہوں سۄ گٔے تملیٖک گوٚو یتھ اتھ منٛز گژھِ زکاتس منٛز گژھِ تملیٖک چھِ اتھ منٛز ضروٗری یُس مےٚ ضروٗری ہے اِلا یِتھ کٔنۍ مےٚ عرض کوٚر فی سبیٖل اللہ متعلق چھُ سُہ چھُ الگ اکھ سُہ چھُ بِلکُلٕے تَوٕ کِنۍ چھُ سُہ اللہ تعالیٰ ہن باقٕے فی سبیٖل اللہ کامہِ منٛز الگ کٔڑِتھ جہاد فی سبیٖل اللہ الگ فرمود فی سبیٖل اللہ اس میں وہ الگ مسئلہ ہے لیکن باقٕے میں تملیٖک لازم ہے مِثال کیٛاہ چھُ ناو یعنی یہِ چھُ ضروٗری تھاوُن تملیٖک مِثال کے طور پر بہٕ چھُس پنٛنہِ چنٛدٕ کڑان تہٕ دِوان یہِ نہٕ کیٚنٛہہ بہٕ رَنہٕ بَتہٕ پتہٕ کھیٛاوَکھ غریٖب نو یا بہٕ اَنہٕ کیٛاہ چھُ ناو زبردستی ماز کیٚنٛہہ تہٕ بہٕ دِمہٕ غریٖبَس زبردست رَٹہٕ کھیٚون نو تٔمِس زَن آسہِ تہٕ ماز اس کی اپنی مرضی ہے وہ کیٛاہ کھایہِ اب اس کو دے دو کیش دے دو آپ کو ژےٚ چھُے کیشی کھسان ژٕ تٔمِس کیشی اچھا یِتھ کٔنۍ نہٕ کیٚنٛہہ تتھ منٛز چھنہٕ تملیٖک گژھان کیٚنٛہہ اپُس کو وہ دعوت دے رہے یا ژٕ چھُکھ دعوتس پٮ۪ٹھ تٔمِس کھیٚوان وہ نہیں چلے گا آپ کو اس کو کیٛاہ نام ہے دعوتس پٮ۪ٹھ چھُ تٔمِس کھیٚوان دعوتس پٮ۪ٹھ وہ دعوت ہے وہ مِلکیت تامہ گٔے نہٕ تتھ منٛز ٹرانسفر اچھا یِتھے کٔنۍ دارالعلوٗمس پٮ۪ٹھ ہیٚکو نہٕ أسۍ خرٕچ کٔرِتھ کیٚنٛہہ مےٚ کوٚر نہٕ عرض سۄ چھِ پبلِک پراپرٹی آسان تتھ منٛز چھنہٕ مِلکیت تہِ تامہ آسان کِہیٖنۍ مشیٖد پبلِک پراپرٹی آسان برج روڈٕز دے آر پبلِک پراپرٹیٖز یوٗ کین ناٹ ٹرانسفر ژٕ ہیٚکَکھ نہٕ ٹرانسفر آف اونرشِپ گژھِ تتھ کٲنٛسہِ سۄ چھنہٕ أکِس نفرٕ سٕنٛز پراپرٹی آسان کیٚنٛہہ اس لیے تتھ منٛز چھنہٕ ٹرانسفر آف اونرشِپ گژھان کیٚنٛہہ اس پر آپ خرچہ نہیں کر سکتے البتہ مِثال کے طور پر دارالعلوٗمس منٛز چھِ یتیٖم غریٖب فقیٖر بچہٕ تتھ چھِ فقیٖری آسان بِچار تتھ کیٛاہ خۄجہِ چھِ آسان یتیٖم فقیٖر بچہٕ مُستحق فقرا تہٕ مساکیٖنو منٛز چھِ آسان اُن پر آپ خرچہ کر سکتے آپ ان کو زکات دے سکتے دارالعلوٗم پر نہیں دارالعلوٗم میں پڑھنے والے طلبا پر مِثال تِمن پٮ۪ٹھ ہیٚکو دِتھ یا اگر یُس تُہُنٛد سُپروایزر چھُ تٔمِس دِمو دَپوس ہو یا چھِ أسۍ مال دِوان یِمن پٮ۪ٹھ حظ چھُ یہِ خرٕچ کرُن تہٕ سُپروایزرس چھُ اِنٹٲرٕن گژھُن یہِ چھُ یاد تھاوُن یہِ نہٕ کیٚنٛہہ سُپروایزر کرِ پانے پنٕنہِ مرضی سُہ دَپہِ ہُمن یِم زن محتاج مُستحق زکات طلبا چھِ تُہُنٛد مال حظ چھُ مےٚ نِش بہٕ کرا یہِ پنٕنہِ مرضی حِساب خرٕچ اگر تِم اِجازت دِنس تہٕ ٹھیٖک اگر نہٕ دپنس نہ حظ اسہِ دِ پانے أسۍ کرو پانے پھر وہ مجاز ہے اس کے کیونکہ زکات کے مستحق وہ ہے سپروایزر چھُ نہٕ اس لیے اتھ منٛز گژھِ مِلکیت تام لام لِ تملیٖک یہِ چھُ یاد لِل فُکارا لام لِ تقیا وَ اتُ زکا اعتا بمانے تصدُق تصدُق بمانے تصدُق بمانے تملیٖک تصدُق بمانے تملیٖک تصدُق مطلب بہٕ چھُس آسان تملیٖک مِلکیت بہٕ چھُس کڑان تہِ تِمن گوٚو یہِ مِلکیت ہمارا کہِ صرف کوٚر مےٚ عرض ہُتھ منٛز چھُ أکِس بہرحال یِم آسن کیٚنٛہہ گُزٲرِشات اِنشاء اللہ أسۍ کَڑو سٲری زکات نتہٕ زکات نہ دِنُک چھُ یتھ دُنیاہس منٛز تہِ وبال تہٕ آخرتس منٛز چھُ أسۍ یتھ دُنیاہس منٛز پرون ٲٹھِم سوزن اگر زکات کٔرِو تُہۍ منع اللہ تعالیٰ رُکاوِ روٗد ون آف یُس سزہُک اکھ طٔریٖقہٕ اللہ تعالیٰ رُکٲوِ روٗد ولو البہائم اگر نہٕ جانور آسن اللہ تعالیٰ ترٛایو نہٕ اکھ تتھ یعنی یہِ زن تۄہہِ رژھ کھنٛڈ روٗد پیٚوان چھُوٕ سُہ چھُو تِمو جانورن ہِنٛدِ برکتہٕ پیٚوان تِہنٛدِ بدولت نتہٕ ترٛایو نہٕ اگر تُہۍ زکات رُکٲیِو تیٚلہِ پیٚیِو نہٕ کِہیٖنۍ سُہ قطرٕ تہِ کِہیٖنۍ کوٗتاہ بوٚڑ یعنی اللہ تعالیٰ چھُ ہنٹر والان اگر نہٕ زکات اپ زکات واجبو دینہِ رے ژےٚ چھے کھسان 10 لچھ زکات ژٕ چھُکھ مِنت تھاوان مےٚ مٲلِس چھُکھ 1 لچھ دِوان 9 لچھ کُس دِی اوٚتُک گبن کر رہے ہو تہٕ بکولی امام شیخ شارابی رحمہ اللہ مِثلٕکۍ ٲسۍ تِم بَڑٕ فیمس شیخ تَتہِ چھِ کَتھ ٲسۍ یِمن دوٚپ عجب دوس تِم ٲسۍ دَپان معافی شیخ بادہ شیخ شارابی اَسہِ ہسا چھُنہٕ وٕنہِ کٕہٕنۍ شیخ شیخ شرابی پتہٕ تِم چھِ 2000 منٛز غالبن انتقال کوٚرمُت تِم فرماوان اگر تُہۍ أکِس مُسلِم سوسایٹی منٛز وٕچھُن مُسلِم معاشرس منٛز وٕچھُن مُسلمان بیٚچھان زٲنِو أمۍ سُنٛد حق چھُ أکۍ مالدار مُسلمانن چھوٚمُت یعنی یہِ کانسیپٹٕے نہیں ہونا چاہیے کہِ مُسلمان چھُ بیٚچھان مُسلمان معاشرس منٛز تقافُلُک سِسٹم گژھِ آسُن یعنی دیکھا تعالیٰ بہٕ وٕچھ ہا أمِس چھا ضروٗرت بیٚیہِ ما بیٚیہِ چھِ دٔیِم کَتھ یاد تھاوٕنۍ صرف چھُنہٕ زکاتٕے یوت کیٚنٛہہ آیتہِ بِر تُلِو اللہ تعالیٰ چھُ زکات الگ بیان کران تَمہِ برونٛہہ چھُ باقٕے یعنی مُتقی کہِ صِفت صرف یعنی کہِ وہ زکات دیتا ہے زکات تو اس کا رُکُن ہے وہ تو دینا ہے عام مُسلمانس مگر مُتقی کہِ یہ صِفات ہے ییٚمہِ خٲطرٕ أسۍ ماہِ رمضانٕکۍ روزٕ دَران چھِ مُتقی کہِ یہ صِفات ہے کہِ وہ تاڑ مےٚ رہتا ہے کسی کو کوئی ضروٗرت تو نہیں مےٚ چھُ مال بہٕ دِمہٕ سُہ چھُ اتھ مالا علی حُبِّ ذوی القربٰى والیتامٰى والمساکین وابن السبیل والسائلین وفی الرقاب سُہ چھُ مال خرٕچ کران تِمن
سُہ چھُنہٕ یہِ کیٚنٛہہ سُہ چھُ تَمہِ پَتہٕ تہِ زکاتہٕ علاوٕ تہِ خرٕچ کران پَنٕنٮ۪ن اقربان پٮ۪ٹھ، وٕچھان مےٚ ما چھُ مٲلِس ماجہِ ضوٚرَتھ، مےٚ ما چھُ بایَن بیٚنٮ۪ن ضوٚرَتھ، مےٚ ما چھُ باقین رِشتہٕ دارن ضوٚرَتھ. گوٚو دیکھتا یہِ نہٕ کیٚنٛہہ یہِ مےٚ نہٕ اورے منٛگنہِ پَتہٕ دَپکھ مےٚ چھُ زکات دیُتمُت. نو، زکات کہِ بغیر بیٚیہِ مُتقی کہِ کھسنہٕ نہیں ہے. تیٚلہِ کیُتھ مُتقی، تیٚلہِ کیُتھ ماہِ رمضانٕکۍ روزٕ، تیٚلہِ کیُتھ تقوا. یہِ چھُ خیال تھاوُن. مال وہ بھی دینا ہے، سُہ کیاہ چھُ تَتھ، تِم تہِ چھِ مُتقیٖن ہِنٛدۍ صِفات. سُہ چھُ خرچہٕ کَرُن تَمہِ بغٲر تہِ، زکات کہِ بغٲر، زکات بغٲر تہِ چھُنہٕ کیٚنٛہہ، بَس بہٕ بیٚہمو آرام سان. اُس کہِ بغیر بھی اَکو تاڑ مےٚ رَنہِ، کانٛہہ ما چھُ، کانٛہہ ما چھُ میانہِ ضروٗرتُک محتاج، کٲنٛسہِ ما چھُ حاجت، کانٛہہ ما چھُ بِچارٕ ووتمُت، مےٚ ما چھُ ہمساے فاقے مَران تہٕ بہٕ چھُس زیادٕ بَران. یہِ ہے أسۍ تقافُل تقافُل اِسلامی کا سِسٹم، یہِ چھُ اَسہِ خیال تھاوُن. تہٕ بہرحال یِم آسہٕ کیٚنٛہہ مُختصر گُزٲرِشات. تہٕ ٲخرَتَس منٛز چھُ تۄہہِ پَیی اَمیُک عذاب نہ، سُہ سۄرُف کٲشِر فوجی مال یی، یُس مال جمع کٔرِتھ تھاوو، ژٕ دِکھ زکات یی، یی اکھ ٹکلہٕ سۄرفہٕ کِس صوٗرتَس منٛز. وَلہِ یی ژےٚ وَلنہٕ، ژےٚ ٲسۍ یہِ ٹۄپہٕ دِوان، دَپے بہٕ چھُسَے چون سُہ مال یُس زَن جمع اوسُکھ تھاوان کٔرِتھ، تیٖتِس کالَس ٲسۍ یہِ ٹۄپہٕ دِوان ییٖتِس کالَس نہٕ فٲصلہٕ اوس. بہرحال اللہ تعالیٰ کٔرِن خیر، رۄبہِ پاک دِیِن اَسہِ توفیٖق کہِ أسۍ سَمجھو واقعی اَتٮ۪ن پَنٕنۍ یہِ ترٛیِم رُکُن، تہٕ اَتھ روزو تھپھ کٔرِتھ تِتھ کٔنۍ یِتھ کٔنۍ اللہ تعالیٰ برونٛٹھ نبی صلی اللہ علیہ وسلم یَژھان چھُ، تِتھ کٔنۍ کَرو اَدا، تِتھ کٔنۍ یعنی اَصٕل پٲٹھۍ کَرو اَدا. أسۍ یِم اَتھ منٛز یعنی یِم تِتھ چیٖز یِم زَن شَکَس منٛز چھِ ترٛاوان تِم تھاوو دوٗر. أسۍ ہٮ۪مو احتِیاطَس کٲم، زکاتَس دِوان ہٮ۪مو احتِیاطَس کٲم. اگر کانٛہہ زیادَے دی بہتر چھُ تَتھ صوٗرتَس منٛز، بیٚیہِ ہُتھ فی صٲب کِس زُمرَس منٛز أسۍ ہٮ۪مو احتِیاطَس کٲم. یِتھ پٲٹھۍ کَرٕ بہٕ آز اِختِتام. وَقتُ دعوانا أن الحمدللہ رب العالمین، وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحابہ.